ڈسٹرکٹ کۄپوٲرۍ چھِ دِتمٕتۍ وُنہِ یہِ ہسا واریاہن جید عٲلمن تہٕ بیٚیہِ بڑٮ۪ن بڑٮ۪ن سادن سنتن فقیٖرن جنم، یتھ منٛز زن وُنِس تانٮ۪تھ اَسی برونٛٹھ کنہِ مشہوٗر چھِ سامی نند لال جی مہاراج، سامی آفتاب جی مہاراج، برہمچاری بالک رام جی مہاراج، شِورام گِری جی مہاراج، آدِ ساد شری گنیش داس پجاری شاردا جی مندر، شاہ ولی رحمت اللہ علیہ، یسُنٛد درٛگمُلا۔ اچھا۔ تہٕ اَمی میٚژِ چھِنو تُہۍ تہِ وۄپدٲومٕتۍ۔ تۄہہِ چھِ وَنان عُرفِ عامَس منٛز پرکاش سٲمی۔ تُہۍ چھِو وٕنکیٚنَس یَتھ گٔڑی، یَتھ پنٛنِس یَتھ حُجرَس منٛز بِہِتھ، یُس زَن خامٕے چھُ وُنہِ، وُنہِ چھُ یہِ مُکمل گژھنَے یہِ مکانہٕ، کمرٕ ڈۄڈ کمرٕ۔ ییٚتٮ۪ن چھِ تُہٕنٛدۍ یِم لۄکٕٹۍ صاحب زاد زٕ، زُرۍ زٕ۔ اچھا، ناو چھُنہٕ مےٚ یِہُنٛد پتہ، ناو کیٛاہ چھُ؟ ژےٚ کیٛاہ سا ناو؟ سنجے۔ سنجے، ژےٚ کیٛاہ سا ناو؟ راہُل۔ بیٚیہِ چھِ یپٲرۍ کِنٮ۪تھ یہِ بیبی جی نۄش تُہٕنٛز، ہاں، تہٕ صاحب زادٕ سومناتھ جی، تِم چھِ یوٚت سا ڈیوٹی گٔمٕتۍ۔ تہٕ أسۍ چھِ وٕنکیٚنَس ییٚتہِ چٲنِس یَتھ خانہ آبادَس منٛز بِہِتھ۔ تہٕ تُہۍ ؤنۍتو، یہِ پرکاش سٲمی چھا تُہُنٛد اصلی ناو؟ اصلی ناو کیٛاہ چھُ؟ تُہٕنٛز ذات بُتراتھ کیٛاہ چھِ ٲسمٕژ؟ تُہۍ کِتھ پٲٹھۍ چھِو یَتھ مُقامَس وٲتمٕتۍ؟ تُہُنٛد زا سنہٕ کیٛاہ چھُ؟ اَتھ مُتعلق ترٛٲوتو تُہۍ روشنی۔ بُنیٲدی طور چھُس بہٕ شاردایہِ پنڈت نند لال جی نیٚچوٗ، نند لال نیٚچوٗ۔ تہٕ تٔمِس اوس بیٚنہِ، سُہ اوس رُکمٲلی ناو، یُس کۄپوارِ تحصیٖلَس منٛز موضع باتر گامٕچ رہٲیش پذیٖر ٲس۔ سُہ اوس وِدوا۔ وِدوا آسنہٕ کِنۍ ٲس سُہ شٮ۪ن بٲے سۭتۍ۔ بٲے دیُت بہٕ منٛگتہٕ تٔمِس۔ منٛگہٕ پوٚترٕ، دَتہٕ پوٚترٕ وَنان تَتھ سَنسکرٛت پٲٹھۍ۔ تَمہِ دَتہٕ پوٚترٕ کِس سِلسِلَس منٛز ووتُس بہٕ باترگام۔ پَتہٕ کٔر مےٚ باترگام کینٛہہ ہنا تعلیٖم حٲصِل، تہٕ زیادٕ تعلیٖم کٔر مےٚ سوپور ہاے سکوٗلَس منٛز حٲصِل۔ تعلیٖم روٗز ادھوٗرے مےٚ، تِکیٛازِ بہٕ اوسُس گَرِ اَکھ، یہِ ہسا یہِ، خانٛدار تہِ اوسُس، تہٕ مرد اوسُس بہٕ بٕے یوت، سُہ اوس رُکمٲلی بیوٕ۔ زٔمیٖن ہنا ٲس، تٔتھۍ پٮ۪ٹھ ٲسۍ أسۍ گُزارٕ کران، یوٚتامَتھ بہٕ بوٚڑ ووتُس۔ پَتہٕ کٔر مےٚ نوکری تورے شاردایہِ۔ شاردایہِ ہٕنٛدِس نوکری ہٕنٛدِس سِلسِلَس منٛز آے سٲمی نند لال جی شاردایہِ مندرَس پٮ۪ٹھ، یہِ ہسا یہِ، تپسیا کرنہِ۔ تَتھ تپسیا ہٕنٛدِس سِلسِلَس منٛز گوٚو مےٚ تِمَن سۭتۍ بَڑٕ گہرٕ تعلُقات۔ یوٚتامَتھ بہٕ بیٚہان بیٚہان روٗدُس تَس نِش۔ بہٕ اوسُس نوکری کرٲنی، مگر تَس سۭتۍ ٲسۍ مےٚ زیادٕ سمبنٛد۔ تَتہِ کوٚر تٔمۍ مےٚ پرکاش سٲمی ناو۔ اَتی شاردایہِ۔ شاردایہِ۔ تِم ٲسۍ مےٚ سخ پرٛیم کران۔ تہٕ بہٕ تہِ اوسُس دِلہٕ جانہٕ پنُن گرٛہست مٔشرٲوِتھ تِمن سیوا کران۔ یہِ اَتھٕ سیوا، دَنہٕ سیوا اوس مےٚ کمٕے پہن، سُہ اوس مےٚ گرس منٛز خرٕچ گژھان، مگر اَتھٕ سیوا اوسُس دِن راتھ تِمنٕے نِش روٗزِتھ بِہِتھ۔ مےٚ اوس گرٛہنہِ تہِ، گرٕ واجِنۍ تہِ، مگر بہٕ اوسُس نہٕ تَمیُک پرواے کران، بہٕ اوسُس تَس دِوان دَنہٕ رٲچھی، ییٚمِس زینان اوسُس، مگر پانہٕ اوسُس سٲمی نند لال جی یِنۍ حٲضری منٛز تِمنٕے نِش روزان۔ تۄہہِ زاسنس مُتعلق ترٛٲوٕن نہٕ روشنی کینٛہہ؟ میون زاسن بوٗزتو یِہوٚے 55، 56۔ نہ، 1900 تہٕ یا بِکرمی کیٛاہ، 65، کیٛاہ ووٚنوٕ؟ 55، 56 ہیوٗ۔ اچھا۔ کَتھ، کُس زا دۄہ کیٛاہ چھُ؟ زایہِ دۄہ چھُ مےٚ مُجور زوٚنہٕ پَچھ 11 دۄہ۔ مُجور زوٚنہٕ پَچھ 11۔ آ۔ اچھا۔ تہٕ زاسنہٕ کیٛاہ ووٚنوٕ تۄہہِ؟ 1965 بِکرمی۔ 65۔ آ۔ گوٚو، وُنۍ ووٚنوٕ نا تۄہہِ 55، 55 نہٕ کینٛہہ، بلکہِ 65۔ 65 آسہٕ ہا۔ یعنی تۄہہِ چھُ یاداش، یادا وُتُر کم پہن۔ آ۔ تۄہہِ چھُنا زاتکا واتکا چھا تۄہہِ بنوومُت پنُن؟ سورُے زٲیِل گوٚمُت۔ سُہ چھا سورُے زٲیِل گوٚمُت؟ اچھا۔ پرٛون رِکارڈ چھُ سورُے زٲیِل گوٚمُت۔ اچھا، یور کِتھ پٲٹھۍ وٲتِوٕ تُہۍ؟ یوٚت باترگام پٮ۪ٹھ چھِو تُہۍ وٕنکیٚنَس ییٚتہِ گٔڑی اُدھمپور۔ آ۔ تہٕ یوٚت کِتھ پٲٹھۍ وٲتِوٕ؟ یَتھ تہِ ترٛٲیِو روشنی اَتہِ۔ دٔلیٖل چھِ گژھان سنہٕ 1991سٕے منٛز ٲسۍ أسۍ بوزان کیٛاہ تام سُہ اوس گژھن وول، تہٕ بہٕ تہِ اوسُس محسوٗس کران، راتھ کیُتھ اوسُس بہٕ بوزان فایرِنٛگ وایرِنٛگ چھِ گژھان، نِشانہٕ بٲزی چھِ کران کیٛاہ تامَتھ، مگر عام مُسلمان ٲسۍ نہٕ اَسہِ وَنان اصلیت کینٛہہ۔ اَکہِ دۄہ آو اَکھ مُسلمان اَکھ، میون دوستا اَکھ، تٔمۍ ووٚن مےٚ، گۄڈٕ ووٚننَم، دوٚپنَم، "ہیو، بہٕ ہا چَمہٕ ہا لِپٹَن اَکھ۔" ووٚن مےٚ ییٚمِس نۄشہِ، مےٚ دوٚپ، "ژٕ کَر مےٚ لِپٹَن چایہِ کَپ جورا، یہِ چاوون۔" چٲوٕن چاے تہٕ آو یہِ اَمہِ جایہِ پٮ۪ٹھ ؤسِتھ چاے چٮ۪تھ مےٚ نِش نزدیٖک۔ دوٚپُن، "دٔلیٖل چھِ اَکھ چیٖز، شُریو چھُ بغاوت ہیٚژمٕژ کَرٕنۍ۔ وَنان ٲسۍ یِمَن، یِم چھِنہٕ مانان کینٛہہ، یِم چھِ اَسہِ کَلہٕ پیٚٹھۍ گٔمٕتۍ۔ مگر خبر سُہ حالات کیٛاہ چھِ گژھان۔ بخش زِ مےٚ۔" اچھا، یہِ چھُ یہِ ہمسایہِ دوست چھِ وَنان۔ مُسلمان، اچھا۔ اَسہِ چھُ کھیوٚمُت پانہٕ ؤنۍ، لڑایہِ تہِ کَرِ، یہِ تہِ کَرِ، مگر یہِ نوبت واتٲے نہٕ اَسہِ کینٛہہ۔ مگر حالات گژھن تِتھۍ، خبر خۄدا زانان کُس روزِ، کُس نہٕ روزِ۔ مےٚ گوٚو اَمہِ سۭتۍ بَیہِ ہیوٗ پٲدٕ۔ اَمہِ برونٛٹھ تہِ اوس مےٚ زٕ دۄہ برونٛٹھ وٕچھمُت اَکھ جلوٗس اَکھ ووٚتھ ترٛہگام پٮ۪ٹھٕ کۄپوور، لگ بگ 50,000 لُکھ ؤتھۍ تَمہِ دۄہ جلوٗس کٔرِتھ کۄپوور۔ تَتہِ کوٚر تِمو حکوٗمتَن تَمہِ ساتہٕ بَڑٕ دلیری، تِمو دیُت نہٕ تَتہِ یہِ ہسا یہِ جنگ گژھنہٕ کینٛہہ۔ سمجھاو بُجھاو کٔرِتھ پھِرِکھ تِم بیٚیہِ واپس۔ اَمہِ سۭتۍ تہِ گٔے أسۍ زیادَے پَہَن یہِ ہسا یہِ خوف زدٕ، تِکیٛازِ اَسہِ سوٗنٛچ کیٛاہ تامَتھ چھُ گژھن وول۔ پَتہٕ اوس مےٚ مہراج یہِ لٔڑکہٕ، أمِس ووٚنُکھ لوٗکو، دوٚپہَس، "ژٕ بچاو زُو۔" أمِس اوس پرٛیم اوس ٹیلیفونَس منٛز، دوٚپہَس، "ژٕ بچاو زُو، یَتھ گژھے چانٮ۪ن ہمساین مارَن، مگر ژٕ تہِ گژھکھ مارٕ تَتھ منٛز۔ لہذا کر۔" ٹھیٖک۔ یہِ دمبلیو۔ أمۍ کٔر کٲم، أمۍ کٔر گٲڑۍ، أسۍ آیہِ ژٔلِتھ تَتہِ سنہٕ 1990۔ 91 کِنہٕ 90؟ اچھا، 90۔ 90س منٛز آیہِ أسۍ ژٔلِتھ 26 جنؤری۔ اچھا۔ 26۔ یعنی یَتھ منٛز زَن عام پنڈت، یِمنٕے دۄن ترٛٮ۪ن رٮ۪تَن منٛز چھِ عام پنڈت اَتہِ وادی منٛز ژٔلمٕتۍ، ژٔلمٕتۍ۔ نامُساعد حالات گٔے، تَمہِ پَتہٕ ژٔلۍ۔ أسۍ آیہِ 26 جنؤری، یَتھ أسۍ آیہِ گَرِ نیٖرِتھ۔ زٕ دۄہ لٔگۍ اَسہِ شہرٕ کرفیو وجہ کِنۍ۔ تَمہِ پَتہٕ آیہِ تَتہِ پٮ۪ٹھٕ وٲتۍ گَڑی سٲمی یَتھ کالہٕ بدری مہراج نِش آشرمَس منٛز۔ ییٚتہِ گَڑی۔ گَڑی۔ اَتہِ پٮ۪ٹھ کوٚر اَسہِ پَتہٕ کِرایہِ کمرٕ۔ یہِ اوس یہِ تَمہِ وِزِ ٹرانزٹ کیمپ پنڈتن ہُنٛد بنیومُت، یِم زَن ییٚتہِ بنیو ٹرانزٹ کیمپ اوس۔ تہٕ مےٚ چھُ باسان سٲمی کرال ببجی مہراج ما ٲسۍ برونٛٹھٕے زٲنِتھ، یَتھ ہا چھُ ژَلُن تہٕ ییٚتہِ ہا گژھِ تھکہٕ پِنٛڈ آسُن۔ تٔمۍ ووٚن تٔمۍ، دوٚپُن، بَٹہٕ ہسا یِمَن گژھِ ژوٚک ہیوٚر کُن۔ تہٕ تَمہِ پَتہٕ روزٮ۪کھ ییٚتہِ نَس توتہِ راتَس دۄن رٲژَن ہُنٛد بِٹھاکہٕ۔ گوٚو، یِم ٲسۍ برونٛہٕے زانان یہِ اَمہِ قٕسمُک۔ اَمہِ برونٛٹھ تہِ اوسُس بہٕ اَکھ ؤری برونٛٹھ گوٚمُت ہردُوار۔ رٮ۪تَس ڈۄڈَس رٮ۪تَس تورٕ یِوٕنی اوسُس واپَس، بہٕ بیوٗٹھمُت تَتہِ پَچھَس کھنٛڈَس۔ پَتہٕ ییٚلہِ پَچھِ کھنٛڈ آو ہیرَس نزدیٖک، گوس بہٕ اَتہِ پٮ۪ٹھ واپَس پَنُن گَرٕ باترگام۔ ٹھیٖک۔ تَمہِ کِنۍ اوس مےٚ اَتھ جایہِ سۭتۍ بَڑٕ واسطہٕ اَکھ، یعنی أمی چیٖزَن کٔر تۄہہِ رہنمٲیی اوٚتُے یِنَس، جوٚم گوٚو نہٕ یا دِلہِ گوٚو نہٕ۔ کرٛالہٕ بَب آو سٲمی ننٛد لال جیَس نِش شش باب بَنِتھ۔ بہٕ اوسُس تَمہِ برونٛٹھ تَتہِ بِہتھٕے۔ تَمہِ سۭتۍ گوٚو تٔمِس تہٕ مےٚ بَڑٕ۔ یعنی تۄہہِ اوس قریٖبی دوستانہٕ۔ بھائی بندی۔ بھایی بندی، بھایی بندی۔ کیٛازِ سُہ تہٕ بہٕ ٲسۍ اِکوَٹہٕ سیوا کران۔ اِکوَٹہٕ سیوا کران۔ آ، مگر سُہ اوس آسان نٮ۪برٕے، تہٕ بہٕ اوسُس بِلکُل نزدیٖک سٲمی جیَس سۭتۍ گوٚژھُس بہٕ تَتی ہَمو دَم روزُن۔ تۄہہِ چھِ بڑٕ سعادت سَپٕزمٕژ یہِ حٲصِل۔ یعنی اَتھ مُقامَس پٮ۪ٹھ چھِو تُہۍ، أمِس ٲسۍ مٕتۍ سامی ننٛد لال جی دوٚیِم شش۔ تٔمِس ٲسۍ واریاہ گۄڈٕنٮ۪تھ ششَن ٲس نہٕ تَتہِ ننٛدٕے۔ تہٕ بہرحال، وۄنۍ کیٛاہ چھُ تۄہہِ وَنُن؟ بہرحال، وۄنۍ چھُ وَنُن۔ تٔمۍ سُنٛدُے بجٹ، ییٚمہِ کِنۍ سُہ اَسہِ غریٖبَن اوس پُشت پناہ۔ سُہ اوس اَسہِ غریٖبَن پُشت پناہ۔ سُہ اوس نہٕ وٕچھان سرمایہِ دٲری، سُہ اوس وٕچھان شردا۔ سُہ اوس وٕچھان شردا۔ شردا، آ۔ تَمہِ کِنۍ اوس مےٚ تَتھ سۭتۍ سخت شردا پَنٕنۍ۔ بہٕ اوسُس سُہ سخت بوزان پَنُن رہنُما۔ یِتھٮ۪ن آدمن نِش چھُ سدہٕے سرمایہِ۔ سرمایہِ، آ۔ یِتھٮ۪ن آدمن نِش چھِ صحیح نظر، صحیح نظر۔ ییٚمہِ کِنٮ۪تھ سُے چھُ یِہنٛدِ وجرُک۔ سُے گوٚو وجہ کہِ پرکاش پرٛیمی روٗد تٔمۍ سٕنٛدے زیوِ۔ بہٕ گژھٕ لوٗکن منٛز تہٕ لوٗکھ روٗدۍ مےٚ پرکاش پرٛیمی وَنان۔ پرکاش رام چھُم ناو اصلی کاغذاتن منٛز، مگر پرکاش پرٛیمی یَسٕے منٛز چھُس بہٕ لیکھان۔ اَتہِ کیٛاہ ٲسِو کران تُہۍ اَتہِ باترگام یِمن دۄہن؟ نوکری ٲسوا کینٛہہ کران؟ نوکری تہِ اوسُس بہٕ کران۔ کیٛاہ؟ نوکری اوسُس بہٕ کران مہراج برانچ پوسٹ ماسٹر باترگام۔ برانچ پوسٹ ماسٹر باترگام۔ بیٚیہِ مہراج اوسُس بہٕ، مےٚ ٲس زٔمیٖن، ٲبی زٔمیٖن۔ تہٕ کنال 30 مرلہٕ ٲسۍ ٲبی زٔمیٖن۔ تہٕ تَتھ اوس أڑۍ ہَن خۄشکیس باغ، باقٕے اوس ٲبی، تَتھ پٮ۪ٹھ ٲسۍ أسۍ پَنُن ؤریُک بَتہٕ کَماوان۔ بَس یِہوٚے اوس اَسہِ سورُے سرمایہِ۔ باقٕے ٲس باغ واغ بَنٲومٕتۍ، کینٛہہ ٲسۍ وٕنہِ ڈِسمبرٕے تہٕ کینٛہہ اوس بَنیومُت کَم زیادٕ۔ اچھا، سکوٗلس منٛز کوٗتام چھُ پوٚرمُت تۄہہِ؟ مےٚ چھُ مہراج سوپور ہاے سکوٗلس منٛز مِڈل ٲٹھمہِ تامَتھ پوٚرمُت۔ اچھا۔ بَس تیوٗتٕے چھُم پوٚرمُت۔ اچھا، یہِ اوس کٲفی تَتھ وقتس منٛز۔ وٕنکیٚنَس کیٛاہ آسہِ تُہٕنٛز وٲنٛس اَمہِ حِسابہٕ؟ وٕنکیٚنَس کیٛاہ چھُ سَنہٕ؟ وٕنکیٚنَس سَنہٕ۔ بُکرِمی سَنہٕ۔ بُکرِمی سَنہٕ چھُ وٕنکیٚنَس 2052۔ 2052 گٔے یِم سیوٚدُے 52 ؤری۔ بیٚیہِ گٔے ہُم، تۄہہِ ووٚنوُ 65۔ یِم گٔے 35۔ 52 تہٕ 35 کوٗت گوٚو؟ 52 تہٕ 10، 52 تہٕ 30 گٔے 82۔ 82 تہٕ 5، 87۔ گوٚو وٕنکیٚنَس چھُو تۄہہِ 87 ؤری۔ 87 وُہُر۔ 87 ؤری برونٛہہ مِڈل پاس، سُہ گوٚیو کٲفی۔ اچھا، باقٕے یُس تۄہہِ یہِ علما حٲصِل تُہٕنٛدِس، تۄہہِ سۭتۍ سَپٕزو واریاہ مجلِسہٕ تۄہہِ سۭتۍ یِتھ پٲٹھۍ۔ آز آو یہِ صدا بند کرنُک شوق، وۄتلیو مےٚ تٔتھۍ منٛز، یہِ کرٕ ہا بہٕ تُہُنٛد یہِ صدا بند۔ نہ، کَتھ چھِ مےٚ وَنٕنۍ، تۄہہِ یوٗت یہِ علم، باقٕے سرمایہِ، یہِ کَتہِ چھُ تۄہہِ حٲصِل گوٚمُت تہٕ کِتھ پٲٹھۍ چھُ حٲصِل گوٚمُت؟ اَصٕل حقیٖقت ٲس، مےٚ اوس ماجہِ بھگؤتی ہٕنٛزٕے دیا، مےٚ اوس قُدرتی کینٛژھا اوس مےٚ یاداشت گژھان، بیٚیہِ اوسُس بہٕ پَران۔ بہٕ اوسُس نہٕ اَن پَڑھ پٔرِتھ بیٚہان کینٛہہ۔ مےٚ چھُ ہِندی سنسکرت چھُم کَم پَہَن، ہِندی چھُم سٮ۪ٹھاہ پوٚرمُت، بھاگوت چھُم پوٚرمُت، راماین چھُم پوٚرمُت، گیٖتایہِ ہُنٛد ترجمہٕ، یہِ ہسا یہِ گیٖتا تتوانک چھُم پوٚرمُت، یہِ ہسا یہِ وِویک چوٗڑامٔنی چھَکھ شنکراچاریہ پوٗژ، سُہ تہِ چھُم پوٚرمُت۔ تَمہِ کِنۍ اوس مےٚ اَتھ سۭتۍ لگاو گوٚمُت، بیٚیہِ آسہٕ کینٛہہ اُپنِشدی تہِ مےٚ پَرِمَژٕ، تہٕ یہِ ہسا یہِ تَمہِ کِنۍ اوس مےٚ اَتھ سۭتۍ بَڑٕ لگاو گوٚمُت روحانیتَس کُن، آتما، یہِ ہسا یہِ لٲنہِ منٛز۔ بیٚیہِ اوس سٲمی جی یِن تہِ ٲسٕم رہنمٲیی۔ نظرِ کرم، آ، رہنمٲیی۔ تَمہِ کِنۍ اوسُس بہٕ تَتھ نِش بِہِتھ۔ تِم ٲسۍ خامہٕ خواہ مےٚ وَنان، سٲمی، سٲمی، پرکاش سٲمی مہراج، وَن سا کینٛژھا چیٖنا جاپانا۔ ٲکِس اوسُم سُہ زیٖل دِوان، أتی اوس ستسنگ شیران، أتی ٲسۍ کَتھا باتھا کران۔ تَمہِ ساتہٕ اوس سُے ستسنگ آسان۔ تَتہِ ٲسۍ پانٛژھ زٔنۍ بیٚیہِ تہِ آسان، تِم تہِ ٲسۍ بوزان اَسہِ نِش۔ اَتھ سِلسِلَس منٛز چھُ میون صدا بند کَتھٕ آمُت ٹٕکرٕ کرنہٕ۔ تِم چھَم نہٕ خبر تِم کَس نِش چھِ وٕنکیٚنَس، مگر مےٚ چھِ یہِ وارٕ یاد تِم صدا بند کَتھٕ چھِ آمٕژ کرنہٕ تَمہِ وِزِ سٕے برٛونٛہہ کَنہِ۔ اچھا، بیٚیہِ کیٛاہ گژھِ وَنُن؟ نہ، بیٚیہِ۔ یہِ ؤنۍتو مہراج تُہۍ، اَکہِ پھِرِ چھِ مےٚ تۄہہِ سۭتۍ مجلِس گٔمٕژ ییٚتہِ، تَتہِ کرییو مےٚ سوال ییٚمہِ قٕسمُک، ہے، عام کٲشرِس بَٹَس، کشمیٖری پٔنڈِت ییٚمِس وَنان چھِ، تٔمِس تہٕ عام ہیٚنٛدِس ہسا وُچھ مےٚ یور تٔرِتھ واریاہ فرق، کرم درمس منٛز تہِ، سونٛچس سمجھس منٛز تہِ۔ کتھ سونٛچس سمجھس منٛز؟ دھارمِک سونٛچس سمجھس منٛز تہِ۔ تہٕ اسہِ یِم تہوار تتہِ چھِ، تِم نہ سا چھِنہٕ ییٚتہِ کٮ۪ن اہم تہوارن سۭتۍ رلان کینٛہہ تہِ۔ تہٕ واریاہ فرق ہسا چھِ مےٚ باسان۔ اتھ کڑ تہٕ ژٕ مےٚ پھُٹ۔ تہٕ بیٚیہِ تہِ ونییم تتھ منٛز واریاہ سوال، مگر تۄہہِ ؤنِوٕ تِمن گُپت سوالن مےٚ جواب، پننِس جوابس منٛز، یوٚت نہٕ بہٕ واتہٕ، یوٚت مےٚ سوال وٲتمٕتۍ تہِ ٲسۍ، تِم ٲسۍ شۄنٛگمٕتۍ تہِ۔ مےٚ ہٮ۪کان تِم سوالٕے ؤنِتھ وۄنۍ مٔشِتھ، مگر مےٚ پیٚیہِ واریاہ روشنی، تُہۍ ترٛٲوتو اَتھ پٮ۪ٹھ روشنی۔ اصل حقیٖقت چھِ کہِ أسۍ سٲری ہیٚنٛدۍ یِم چھِ، یِم چھِ ویدس پرایَن۔ ویدٕکۍ ماننی چھِ، وید مانن وٲلۍ۔ عام سٲری ہیٚنٛدۍ۔ یہِ سٲری۔ اچھا۔ اَمہِ ویدن ہٕنٛز ابتدٲیی چھِ گٔمٕژ ییٚلہِ مانسرور یُس لداخس منٛز چھُ، اَتی پٮ۪ٹھ چھُ برہما جی یَن شری بھگوانس گۄڈٕنیتھ رگ ویدٕچ اُپدیش کٔرمٕتۍ۔ تَمِچ ٲخٕر خٲتمہٕ چھُ گوٚمُت مٹن، کٔشیٖرِ منٛز مٹن۔ اچھا۔ تَتہِ چھُ یہِ رگ وید ختم آمُت کرنہٕ۔ پتہٕ چھُ بیٛاکھ وید، یجر وید شروٗعات گوٚمُت۔ بہرحال، بہٕ وَنہٕ یہِ کہِ تَمہِ ساتہٕ کٮ۪ن مٹن اوس یہِ بٔڑ بارٕ کَتھ کہِ أسۍ ٲسۍ زیادٕ شِوَس کُن گٔمٕتۍ، شِو متَس کُن، بُنیادٕ پٮ۪ٹھَے۔ تَتھ پٮ۪ٹھ ٲس خصوٗصیت یہِ کہِ شِو سُنٛدُے اوس کٔشیٖرِ منڈل یُس اوس، یہِ اوس شِو بھوٗمی، شکت بھوٗمی۔ شِو شکتی ٲسۍ أسۍ ابتدا پٮ۪ٹھَے مانان۔ تہٕ تَتھ سلسلس منٛز روٗدۍ أسۍ باقٕے ہیٚنٛدٮ۪ن نِش رژھِ ہنا الگ، تِکیٛازِ أسۍ ٲسۍ خٲلِص شِوٕے یوت مانان۔ تہٕ تَتھ سلسلس منٛز یِم ہیرَنٛز چھِ وغیرہ وغیرہ بٔڑۍ دۄہ چھِ، یِمَن ہُنٛد یہِ ہسا یہِ اَتھ نیٖلمت قرآنَس منٛز چھُ، یہِ ہسا یہِ بیٚیہِ یہِ ہسا یہِ بیٚیَن گرٛنتھَن منٛز چھُ لیٖکھِتھ، یا کُلہنَن تہِ چھِ کینٛہہ کینٛہہ کَتھٕ تٔمۍ چھِ لیچھمَژٕ، تَتھ منٛز چھِ یِہوٚے کَتھ یِوان کہِ کٔشیٖرِ منٛز ٲسۍ چھترے کَم، برہمن زیادٕ۔ اَمہِ کِنۍ اوس برہمنو اَکھ پَنٕنۍ سمپردا بنٲومٕژ، تِمن ٲسۍ وَنان ڈامر تہِ تہٕ رُدر بھیرو تہِ۔ تِم رُدر بھیرو ٲسۍ پَنٕنۍ حفاظت پانہٕ کران۔ تَتھ منٛز ٲسۍ تِم بوزان، ترٛشوٗل ہا گوٚو اَسہِ بَبہٕ سُنٛد، شِو سُنٛد، تہٕ تلوار گٔے شکتی ہٕنٛز، تہٕ تبر گٔے مہاگٔنی سُنٛد۔ ترٛشوٗل، تلوار تہٕ یۄس یہِ تبرِ ٲسۍ تِم مانان، یہِ گوٚو کھیاتر دھرم۔ مگر تیٖر کمان ٲسۍ نہٕ دھنُش تُلان تِم کینٛہہ۔ تَتھ ٲسۍ مانان تِم، یہِ گوٚو کھیترین ہٕنٛز کٲم۔ یہِ کیٛازِ ٲسۍ تِم کران؟ تِم ٲسۍ نہٕ دِوان شِوَس مُخٲلِف گژھنہٕ کٲنٛسہِ تہِ۔ اچھا۔ خواہے سُہ تِمن دۄہن اوس نہٕ اِسلام یا بیٚیہِ کانٛہہ مذہب، تِمن دۄہن اوس یہِ ہسا یہِ ہیٚنٛدۍ مذہبٕے، کینٛہہ ٲسۍ ویشنو سمپرداے وٲلۍ یا کینٛہہ ٲسۍ بیٚیہِ کُنہِ قٕسمٕکۍ۔ یِمن منٛز آسہِ ہا وادٕ وِواد روزانٕے۔ روزانٕے۔ تہٕ یِم ٲسِکھ نہٕ دِوان تَتھ واد وِوادَس بَڑنہٕ، تِکیٛازِ یِم ٲسۍ خٲلِص شِوٕے مانان۔ ٹھیٖک۔ آ۔ وٕنکیٚنَس چھِ أسۍ تی مانان، وٕنکیٚنَس چھِ أسۍ تی مانان۔ وٕنکیٚنَس کیٛاہ چھِ مانان أسۍ؟ شِو متٕے۔ شِو متٕے۔ شِو متٕے مانان۔ آ، شِو متٕے۔ آ۔ سون کرم کانڈ چھُ شِو متسٕے آدھارَس پٮ۪ٹھ۔ اچھا، اَتھ منٛز آسہٕ اَسہِ زٕ جمٲژ، یِم اَمے بَٹو منٛزَے درٛامٕتۍ ٲسۍ۔ تِم ٲسۍ نوجوانَن ہٕنٛز جماعت، تَتھ ٲسۍ وَنان شِو بھیرو یا رُدر بھیرو۔ بیٛاکھ ناو تہِ اوس تِمن، تِمن ٲسۍ وَنان ڈامرو۔ ڈُمرو ٲسۍ تِم وایان، ترٛشوٗل ہٮ۪تھ ٲسۍ تِم تانڈو ناچ کران، تَمہِ سۭتۍ تہِ ٲسۍ تِمن سِکھلایی گژھان جنگ کرنٕچ۔ شِو درٛوہی، یعنی شِو سٕنٛدۍ مُخٲلفت کرن والٮ۪ن ٲسۍ تِم بے دریغ ماران۔ تَمہِ کِنۍ روٗد تِمن اکھ بٔڑ بارٕ کتھا اکھ یہِ، سُہ چھُ آدِ سرٛشٹی پٮ۪ٹھے چھُ بٹو بھیرو بوٗزن تھوٚمُت۔ أسۍ چھِ وٕنکیٚنَس تہِ وَنان مامسَس، یہِ ہسا گوٚو بھیرو بوٗزن۔ اچھا۔ أسۍ چھِنہٕ مامسہٕ بوٗزن اَتھ وَنان کینٛہہ۔ اَمِچ خصوٗصیت چھِ یہِ کہِ بَٹہٕ ییٚلہِ تہِ مامسہٕ رَنان ٲسۍ، تِم ٲسۍ خٲلِص مامسٕے رَنان۔ تِم ٲسۍ نہٕ تَتھ سۭتۍ سبزی یا بیٚیہِ کانٛہہ چیٖز ترٛاوان۔ اچھا، اچھا۔ نہ ٲسۍ تَتھ تِم رنٛگ ونٛگ دِوان، لیٚدٕر ہیٖر تہِ۔ کیٛازِ، کیٛازِ؟ تِم ٲسۍ بھیرو تِژُے بوٗزُن کھٮ۪وان، سادٕ غذا۔ اچھا۔ آ، مامٕز تہِ ٲسۍ تِم سادٕ پٲٹھی کھٮ۪وان۔ اچھا۔ یا ٲسۍ بُزِتھ کھٮ۪وان، یا ٲسۍ پاکوِتھ کھٮ۪وان۔ یِتھ پٲٹھۍ وازوان ٲسۍ نہٕ تَتھ کران تِم کینٛہہ۔ ٹھیٖک، ٹھیٖک۔ بھیروَن ہُنٛدُے وۄتھا بیٖٹھی ٲس۔ تَتھ منٛز ٲسۍ کاہ دٔنۍ آسان تِم کاہ بھیرو، تِم ٲسۍ یہِ کھٮ۪تھ چٮ۪تھ روزِ ہے، تی ٲسۍ باقٕیَن دِوان نویدٕ پٲٹھۍ۔ گرو مٔنٛزۍ ٲسۍ نہٕ مامٕز رَنان کینٛہہ۔ اچھا۔ تہٕ بھیرو بوٗزُن اوس عام طور یِوان ییٚتہِ بھیروَن ہٕنٛز تاپَن ٲسۍ۔ آ، منٛزَے وَنو اَکھ کَتھ، کٔشیٖرِ منٛز چھِ بھیروَن ہٕنٛز بٔڑ بارٕ یہِ ہسا یہِ سمپردا۔ ٲٹھ بھیرو ٲسۍ کٔشیٖرِ منٛز، یِمَن ٲٹھَن دَرَن پٮ۪ٹھ ٲسۍ کٔشیٖرِ ہٕنٛدٮ۪ن اَندَر دٲخٕل گژھنہٕ کٮ۪ن گٔلِیَن پٮ۪ٹھ رٲچھ دَرٕنۍ۔ تِم ٲسۍ 50-50 دِوان یہِ ہسا یہِ رازَس کٔشیٖرِ ہٕنٛدِس، 50% ٲسۍ تِم پنٛنہِ خٲطرٕ خرٕچ حظ۔ تہِ اوس تِمن سرکار کہِ طرفہٕ ادھِکار تَمیُک۔ مگر تِم ٲسۍ دِوان اَکہِ قٕسمُک فوجی کٲم، تِم ٲسۍ پہرٕ در کٔشیٖرِ ہٕنٛدٮ۪ن درن۔ درن ہٕنٛز حفاظت ٲس سٮ۪ٹھاہ ضروٗری، کیازِ درو کِنی اوس دُشمنن ہُنٛد حملہٕ گژھنُک خطرٕ۔ کیازِ اگر حملہٕ گٔیو تہٕ مُلک کتہِ روزیو سیوٚد؟ تہٕ لہذا چھُ ضروٗری کتھ، امہِ خٲطرٕ اوس سپیشل انتظام پٮ۪وان کرُن، کیازِ ڈِفینس چھِ بٔڑ کتھ۔ امہِ حسابہٕ چھِ بٲروَن ٲسمٕژ سۄے اہمیت یۄس از فوجس چھِ۔ تہٕ یہِ چھِ بٲرو، یعنی یِمن اوس ٹھیکہٕ پٲٹھی ٲسۍ یِم، 50 فیٖصدی گٔیو یِمن تنخواہ، یہِ کینٛژھا حٲصِل سپدِ ہا اَتہِ مالِ غنیٖم کٲشِر پٲٹھۍ، تہٕ تَتھ منٛز گٔیو 50 فیٖصدی ٲسۍ یِم نِوان تہٕ 50 فیٖصدی ٲسۍ یِم رازَس دِوان۔ ٹھیٖک۔ موٗجوٗد۔ مشرقس کُس اوس، مغربس کُس اوس، ٲٹھن جاین ٲسۍ ٲٹھ در آسان۔ تِمن اوس بڑٕ بارٕ مہانتا کٔشیٖرِ ہٕنٛدِس رازس نِش۔ ویدانت فلسفس تہٕ ہُتھ شِو فلسفس کیٛاہ چھِ خاص زٲوِج فرق یۄس تۄہہِ بٔلۍ چھِو کڑان؟ ویدانت فلسفہ یُس چھُ، سُہ چھُ مہراج اَمہِ خٲطرٕ کہِ روحانیت کھیٚتیا۔ اچھا۔ روحانیت اوس مطلق تِمو درجات سخت ژھونڈمُت۔ تِم چھِ وٲتمٕتۍ تَتھ سِدھانتَس پٮ۪ٹھ۔ مگر شِو فلسفہ یُس چھُ، سُہ چھُ گۄڈٕ پٮ۪ٹھَے مانان پانَس شِو سُنٛد سوروٗپ۔ شِوَس سۭتۍ چھُ ابھید بھاو تَتھ۔ بَچہٕ چھُ بوزان پانَس شِو، شِو سُنٛدُے سوروٗپ، شاکتِک سوروٗپ، گنیش سُنٛد سوروٗپ۔ تِم چھِنہٕ بوزان پانَس بیٚن، یِتھ پٲٹھۍ ہُم بوزان چھِ آتما تہٕ پرماتما۔ شیوی مذہب وٲلۍ چھِ وَنان گۄڈٕ پٮ۪ٹھَے بہٕ چھُس شیو، شِو چھُس، شِو سُنٛدُے سوروٗپ چھُس، اہم شِووسمہِ۔ اَوٕ کِنۍ چھِ أسۍ تہٕ تِمَن نِش چھِ اَسہِ فرق، ضروٗر فرق۔ أسۍ چھِ ساروِیو سمسکارَن منٛز شِو سمسکارٕے ییٚتہِ پرٛچلِت، بلکہِ یِم رازٕ ٲسۍ تِم تہِ ٲسۍ شِو سمپردایہِ ہِنٛدی ٲسۍ آسان۔ تِمَن ٲسۍ یِم بَٹہٕ بحیثیت فوج دِوان کٲم بِلا تنخواہ۔ کَمَن؟ رازَس۔ تِمَن ٲسۍ نہٕ دِوان حملہٕ گژھنہٕ نٮ۪بر کینٛہہ۔ اچھا۔ بلکہِ یِمو رازو ہٮ۪متھ چھِ کٔرمٕژ، نٮ۪بر چھِ گٔمٕتۍ، تِمو تہِ چھِ نِمٕتۍ تِم ڈامبر سۭتۍ پانَس۔ تَتہِ چھِ یہِ کینٛژھا تِم شِو مندرَن منٛز حٲصِل اوس دَنہٕ گژھان، شِو، تَتھ ٲسۍ تِم وۄدان شِو نِرمال۔ تِم ٲسۍ اَنان تورٕ، تِم ٲسۍ ییٚتہِ پنٛنٮ۪ن شِو مندرَن منٛز سجاوان۔ تِم ٲسۍ نہٕ گَرِ لاگان، تَتھ ٲسۍ شِو نِرمال مانان۔ اچھا۔ مگر اَنان ٲسۍ۔ تَتھ پٮ۪ٹھ اوس تِمَن بٔڑ بارٕ کَتھ یہِ کہِ تِم ٲسۍ یہِ ہسا ییٚتہِ بوٗدَن دِوان، تِکیٛازِ یوٚت ٲسۍ نٮ۪برٕ یِوان یِم وِدیا پَرنہِ لوٗکھ کٔشیٖرِ، تِمَن اوس نہٕ کانٛہہ تہِ بورڈِنٛگا، کانٛہہ ادارہ یُس تِمَن اَنٛد یی ہے، تِمَن ٲسۍ پبلِکٕے دِوان، اَنٛد تہِ پبلِکٕے اوس وِدیا تہِ دِوان۔ تَتھ برعکس ٲسۍ بھارتَس منٛز یِمَن شیوِیَن بٔڑ بارٕ عزت۔ شیوِیَن؟ یِمَن کٲشرٮ۪ن بَٹَن۔ اچھا۔ شیوی یا کٲشُر بَٹہٕ چھُ اَکُے چیٖز۔ اچھا۔ یِمَن ٲسۍ بھارتَس منٛز بَڑٕ عزت اَمہِ کِنۍ۔ یِم حظ چھِ اَکھ وِدیا دِوان، بیٚیہِ چھِ اَنہٕ داتا۔ اچھا۔ اَدٕ یہِ گَرَس منٛز اوسُکھ آسان، تہِ ٲسۍ تِم کھیٛاوان پَلو رٔنٛگۍ تہِ، بَتہٕ رٔنٛگۍ تہِ وغیرہ تہِ، تہٕ تِم ٲسۍ وِدیا پوٗرَن کٔرِتھ بیٚیہِ پنٛنٮ۪ن دیشَن گژھان۔ تَتہِ ٲسۍ تِمَن آدر سان وٕچھان یِمَن کٲشرٮ۪ن بَٹَن۔ تِکیٛازِ تِم ٲسۍ دَپان، یہِ چھُ وِدیایہِ ہُنٛد کینٛدر، کٔشیٖر، وِدیا پیٖٹھ چھُ کٔشیٖر۔ تہٕ لہذا ٲسۍ تِم اَمہِ خٲطرٕ یہِ ہسا کران بَڑٕ یِمَن عزت۔ شنکراچاریَس تامَتھ تہِ روٗد شیوِیَن ہُنٛد زور کٔشیٖرِ منٛز۔ پَتہٕ آیاو سُہ، تٔمۍ دَپیٛاو نہٕ سُہ، بہٕ ہسا چھُس ادویت شِو واد، شِوٕے یوت چھُ۔ کٲشرٮ۪و بَٹو گُرووُکھ سُہ تَمہِ خیال نِش۔ کٔمۍ وَنیو؟ شنکراچاریہ آدِ شنکر۔ کیٛاہ وَنیون؟ تٔمۍ دَپیٛان، خٲلی شِوٕے یوت چھُ، شکتی چھَنہٕ کینٛہہ۔ اچھا۔ ییٚتہِ کٲشرٮ۪و بَٹو سَمجھووُکھ سُہ پنٛنیو یۄس یہِ دَسارو سۭتۍ، دوٚپہَس، اگر شکتی آسہِ نہٕ، شَو چھُ سُہ۔ شو ای وٲ۔ شِو۔ یُس ایش اَچھر چھُ، سۄر چھُ، اَچھر چھُ سۄر چھُ یہِ۔ یِہوٚے گٔے آیہِ شری شِوا۔ اگر شِوا آسہِ نہٕ شِوَس، سُہ چھُ شَو، سُہ چھُ ناو۔ سُہ چھُ بے جان۔ بے جان۔ اگر شِوایہِ سۭتی چھُ ترٛےٚ آمُت پرٛکٹَن گوٚمُت۔ شِوایہِ ہُنٛدُے سوروٗپ چھُ سورُے سراسر اَکہِ نِکہِ نِچہِ چیٚمہِ پٮ۪ٹھٕ، اَکہِ نِچہِ گاسہٕ تُلہِ پٮ۪ٹھٕ بَڑِ کھۄتہٕ بٔڑِس تامَتھ، سِرٛی ژٔنٛدرَم تامَتھ چھُ سورُے شِو سوروٗپٕے۔ مگر شِوایہِ ہٕنٛز چھَس شکتی۔ تَمہِ شکتی کِنی چھُ یہِ وۄلگر پرٛگٹ آمُت۔ اگر نہٕ شکتی آسہِ، شِو چھُنہٕ کِہیٖنۍ۔ نہ، خٲلی علم تہٕ عمل۔ آ۔ اگر نہٕ علمس سۭتۍ عمل آسہِ، سُہ چھُنہٕ کِہیٖنۍ۔ سُہ کیٛاہ سُہ؟ آ۔ تَو پتہٕ روٗد سٮ۪ٹھاہ کالس یِہُنٛد زور۔ مگر ییٚمہِ ساتہٕ اشوک کٔشیٖرِ آو، تٔمۍ کوٚر سٲنِس شِو دھرمس بوٚڑ بارٕ کھنڈن، ییٚتہِ کَریو بودھن ہُنٛد کل۔ بودھو دوٚپُکھ، اہنسا پرمو دھرما۔ سُہ اوس نہٕ دھرم، سُہ اوس اَڈلُک دھرم۔ تیُتھ دھرم وَنیٛاو اَرزنن تہِ۔ اہنسا پرمو دھرم وَنیٛاو اَرزنن تہِ، بہٕ لَڑٕ نہٕ پنٛنٮ۪ن سۭتۍ۔ مگر سُہ اوس غلط۔ اَصٕل حقیٖقت یُس شیوین ہٕنٛز چھِ، تِم چھِ دَپان، یہِ ہسا یہِ ہِنسک ہِنسا دھرما، اہنسا پرمو دھرما۔ ہِنسک؟ ہِنسک ہِنسا دھرما۔ یُس مارن وول چھُ، سُہ مارُن۔ مگر یُس نہٕ مارن وول چھُ، سُہ مہٕ مارُن۔ سُہ چھُ پَنُن دھرم۔ واہ۔ آ، بے نۄقصان چیٖز، مُسلمان پٲٹھۍ چھِ وَنان، قتل الموذی قبل الایذا۔ کیا مطلب؟ قتل کرو موذی کو جو ایذا رسان ہے، قبل الایذا۔ معنی چھُ کُنُے۔ آ، ایذا دینے سے پہلے اس کو قتل کرو۔ سون فلسفے اوس أتھۍ پٮ۪ٹھ۔ یُس شیوی دھرمس مُخٲلفت کرِ، سُہ ژھٕنِو سُہ مٲرِتھ۔ تَتھ چھُنہٕ کِہیٖنۍ وٕچھُن، سُہ چھُنہٕ پاپ۔ اگر تَتھ منٛز موٗد، شِولوکس گژھِ۔ اگر بچاو، تہٕ شِو دھرم بنیو۔ لہذا ٲسۍ نہٕ تِم اَتھ پٮ۪ٹھ دَنہٕ کٲنٛسہِ حکوٗمتس یا کٲنٛسہِ سمپردایَس ہٮ۪وان، تِم ٲسۍ پٲنۍ پانَے یِم۔ یعنی بُدھ دھرمٕچ ترٛاوٕ تۄہہِ اَتٮ۪ن وضاحت، بُدھ دھرم اوس اَڈلیوٚک دھرم، یعنی تِم ٲسۍ سُہ اوس نہٕ دھرم، سُہ اوس نہٕ دھرم، سُہ اوس مت، اَکھ اصوٗلا اَکھ اوس تٔمۍ بنوومُت۔ اچھا، اچھا۔ مت اوس سُہ، سُہ اوس نہٕ دھرم۔ اچھا۔ تَتھ چھِ یِم کران، بودھ وٲلۍ دھرم کران، اصلی چھُ شِو مت سُہ۔ اچھا، بُدھ مت۔ بُدھ مت چھُ سُہ۔ آ۔ بُدھ متٕے چھِس وَنان، عام پٲٹھۍ چھِس وَنان بُدھ مت۔ متٕے، سُہ چھُ مت۔ سُہ چھُ اَکھ مت وَنان چھِ راے، پَنُن یہِ ہسا یہِ خیال۔ اچھا، آکار تہٕ نِراکار۔ آ۔ یہِ اَمِچ چھا کینٛہہ وٮ۪ژھنَے اَتھ شِو متس تہٕ ویدٕ متس منٛز؟ آ۔ کیٛاہ؟ آ۔ یوٚتامَتھ پننہِ کِنۍ وٕچھو، تہٕ آکار روٗپ چھُ تمام جگت یُس چھُ، یُس چھُ آکار روٗپ، اہم ویشانرو بھوٗتوا پرٛانِنام دیہماشرِتاہ پرٛاناپان سمایُکتاہ پچامیہم سُتھم۔ یُس ساکار چھُ، سُہ چھُ شریٖر۔ تَتھ منٛز چھُ آتما، آتما چھُ شِو، باقٕے چھِ یِم اِندرِ وغٲرٕ، یِم آتما تم گِرجا متے۔ آتما چھُ سُہ شِو، گِرجا گٔے پاروتی، سُہ چھُ میٲنۍ بۄن۔ سہسترا پرانا شریٖرم گرٛہم، ییٚتہِ میٲنِس پانٛژھ روٗپی پرٛانن ہُنٛد گرا یُس چھُ، اَتھ منٛز چھِ یِم زٕ روزان، آتما تہٕ میٲنۍ بۄن۔ پوٗجانتے وِشیوپبھوگ رَسنا۔ یہِ کینٛژھا بہٕ پوٗزا کران چھُس، سُہ چھُس، یہِ کینٛژھا کھٮ۪ن کھٮ۪وان، سُہ چھُس بہٕ تٔمۍ سٕنٛز پوٗزا کران۔ نِدرا سمادھی سِتھِ۔ یُس نِندٕر کران چھُ، سُہ چھُس بہٕ شِو سمادھی کران۔ پوٗجانتے وِشیوپبھوگ رَسنا سمادھی۔ سنچارا پدیو پردکھِن وِدھے۔ یہِ کینٛژھا آمتہ پکنا چھُ کران، یہِ چھُس بہٕ تٔمِس بھگوان شِو سٕنٛز پردکھِنا کران۔ ستوترانی سروا گِرو۔ یہِ کینٛژھا کتھا باتھا کران چھُس، سُہ چھُس بہٕ شِو سٕنٛدِ ژۄژایہِ گٮ۪وان۔ یتھ یتھ کرم کرومِ تتھ تتھ اکھِلم۔ یہِ کینٛژھا بہٕ کرم کران چھُس، کینٛہہ جان کینٛہہ ناکارٕ، شمبھو تو آرادھنم۔ بہٕ چھُس شِو سٕنٛزٕے آرادھنا کران۔ تتھ منٛز چھُنہٕ فرق فرق کینٛہہ۔ کٔرِو رٔچھِنم تھٲوِو تٔمِس۔ مہراج سوامی جی، بہٕ وَنہٕ ہا وۄنۍ، اَتہِ ترٛٲوٕ تۄہہِ واریاہَن کَتھَن پیٚیہِ روشنی۔ یہِ کرمہٕ کانڈَس مُتعلق چھُ بیٚنیر اَکھ کٔشیٖرِ تہٕ باقٕے بھارتہٕ کٮ۪ن ہیٚنٛدٮ۪ن درمیان۔ ییٚتہِ چھِ أسۍ وٕنکیٚنَس، مےٚ وٕچھ وۄنۍ زٮ۪نہٕ پٮ۪ٹھٕ مرنَس تانٮ۪تھ وٕچھ ییٚتہِ یِمَن پانٛژَن شٮ۪ن ؤرِیَن گوٚو تجرُبہٕ جلاے وطنی ہیٚنٛدٮ۪ن۔ تہٕ یَتھ منٛز وٕچھ اَسہِ، مےٚ وٕچھ خاص طور یَتھ مرنہٕ کٮ۪ن دۄہَن منٛز، یَتھ سا یَتھ، یُس زَن تَمہِ وِزِ شمشان بھوٗمی پٮ۪ٹھ ییٚمہِ وِزِ مۄردٕ نِوان چھِ، تَمہِ وِزِ چھِ أسۍ اَکہِ طریٖقہٕ کریا کرم کران، یِم چھِ بیٚیہِ طریٖقہٕ ییٚتہِ سٲنۍ ہیٚنٛدۍ بٲے کران، یا باقٕے شرٛادھ، وغٲرٕ شغٲرٕ۔ آ، تِم چھِ کران، أسۍ چھِ کران 10ہِم، 11ہِم، پتہٕ کران ماسوارٕ، یِم شرٛاد وغٲرٕ، یِم چھِ کران ییٚتٮ۪ن، تِم چھُ برسی وغٲرٕ چھِ بناوان۔ اتھ متعلق ؤنۍ تو، یعنی کرم کانڈس کیٛاہ چھِ فرق؟ اصل حقیقت چھِ یہِ کہِ بار، تمام بار، یہِ ہسا یہِ ہِمالے پٮ۪ٹھٕ وِندھیاچلس تامَتھ، یہِ تہِ ہسا چھُ بھارتس منٛز کرم کانڈ، سورُے وسیٹھن بنوومُت سرام۔ سُہ اوس بھارتس منٛز مروج، مگر کٔشیٖرِ منٛز اوس لوگا کہِ منیشورٕنۍ یہِ ہسا یہِ تٔمۍ بنوومُت اوس کرم کانڈ۔ تٔتھۍ سنسکارس مُتعلق ٲسۍ کٔشیٖرِ ہٕنٛدۍ پکان، تِکیٛازِ یہِ اوس ہِمالے دیش۔ مثال کے طور، بھارتس منٛز چھُ دۄہے سرٛان کرُن تہٕ یہِ ہسا یہِ سنٛدھیا کرُن۔ کٔشیٖرِ منٛز چھُنہٕ دۄہے سرٛان کرنُک تٔمۍ تھوٚومُت، تٔمۍ چھُ شوژاچار کرُن، سرٛان پتہٕ بدلاوُن تہٕ سنٛدھیا ہٮ۪کٕنۍ کٔرِتھ۔ کیٛازِ کٔشیٖرِ منٛز چھُ بجہِ پوٗنٛتۍ غٲب گژھان شیٖنس تل۔ یا اگر سنٛدھیا کرِ سُہ یہِ ہسا یہِ اَتہِ یاربلس پٮ۪ٹھ، تَتہِ تہِ گژھٮ۪س فالج۔ تَمہِ خٲطرٕ چھُ لوگا کہِ منیشورن تھوٚومُت مندر یا کانٛہہ دھرمسال یا گرسٕے منٛز سنٛدھیا کرٕنۍ، تِکیٛازِ سُہ گژھِ اپمرِتھ مَرِ، سُہ ہیٚکہِ نہٕ سنٛدھیا کٔرِتھ کینٛہہ، یُس دٔریاوَس پٮ۪ٹھ یا ندی نالَس پٮ۪ٹھ بیٚہہِ شیٖتِس کٹھور سردی منٛز۔ سنٛدھیا چھےٚ ضروٗر کَرٕنۍ، گایترٛی چھےٚ جَپٕنۍ ضروٗری، مگر سُہ چھُ زُو تہِ بچاوُن سۭتی۔ تَمہِ کِنۍ لوگا کہِ منیشورن یہِ ہِمدیش زٲنِتھ، برفانی دیش زٲنِتھ کٔشیٖر۔ تہٕ اَتھ مُتعلق چھُ تٔمۍ الگ بنوومُت سُہ، یہِ ہسا کرم کانڈ۔ اَکھ کَتھ وَنو بہٕ اَتھ منٛز، سُہ گٔے یہِ کہِ کٔشیٖرِ ہٕنٛدٮ۪ن ہر کُنہِ صوبَن چھِ وَنان دیش، ہِماچل دیش، مدھیہ بھارت، وغٲرٕ وغٲرٕ، اُتر پردیش، وغٲرٕ، آندھرا پردیش وغٲرٕ یِم چھِ پردیشی پردیش سٲری۔ مگر کٔشیٖرِ چھِ وَنان منڈل۔ کٔشیٖرِ چھِ وَنان منڈل۔ منڈل، کشمیٖر منڈل وَنان۔ اچھا، کیٛازِ؟ اما کیٛازِ؟ کٔشیٖرِ منڈل چھِ اَمہِ کِنۍ وَنان، 100 میٖل زیوٗٹھ تہٕ 60 میٖل کھوٚل چھُ کوہ سلسلن ہُنٛد، یہِ ہسا یہِ سلسلہٕ وار اکھ کمرا اکھ بنیومُت، یتھ کمرس منٛز کٔشیٖرِ ہُنٛد مٲدان چھُ۔ اچھا۔ یُس یہِ ہسا یہِ منڈل وَنان چھِ یعنی دایرس۔ منڈل چھِ وَنان دٲیرس۔ دٲیرس۔ آ۔ اَمی کِنۍ چھُ کٔشیٖرِ پردیش چھِنہٕ وَنان کشمیٖر پردیش کینٛہہ، کشمیٖر منڈل چھِ وَنان۔ کیٛازِ یہِ چھُ برفانی کوہن اندر۔ یعنی یہِ چھُ اتھ جغرافیٲیی مطابق ناو۔ الگ ناو۔ أسۍ وَنو اَتھ۔ آ، جغرافیٲیی حساب۔ جغرافیٲیی ناو۔ ناو۔ تَمہِ کِنۍ واٹھ چھِ کھٮ۪وان۔ لوگا کہِ منیشورن کوٚر أتھۍ کتھِ مد نظر تھٲوِتھ ہِم دیش کٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ، بچاوٕ خٲطرٕ، بیٚیہِ نیتہِ کرم کرنہٕ خٲطرٕ تِمن الگ کینٛہہ یہِ ہسا کتھٕ، اچھا۔ ییٚمہِ کِنۍ تِم یہِ ہسا ہُمہِ نِش الگ گٔے، الگ گٔے۔ ٹھیٖک۔ آو سمجھ، سمجھ آو کہِ کیٛاہ چھُ بُنیاد پیوٚمُت سانٮ۪ن بیوٚن بیوٚن رسمن۔ رسمن۔ بیوٚن بیوٚن کیٛازِ چھُ اَسہِ، اَسہِ کیٛازِ چھُ بیوٚن طریٖقہٕ کرم کانڈ کرنُک تہٕ یِمن کیٛازِ چھُ بیوٚن طریٖقہٕ کرم کانڈ کرنُک۔ اچھا، وۄنۍ آے أسۍ تتہِ پٮ۪ٹھٕ یور۔ یتھ، یعنی کشمیٖر منڈل ترٲوِتھ چھِ وۄنۍ أسۍ یِمنٕے پردیشن منٛز۔ یِمنٕے پردیشن۔ وۄنۍ کیٛاہ، وۄنۍ ما بدلہِ اَسہِ تیٚلہِ یہِ تہِ؟ نہ، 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 نہ۔ کینٛہہ، سُہ کیٛازِ چلاوو أسۍ لوگا؟ ییٚتہِ چھُ سرٛان کٔرِتھ ہٮ۪کان صُبحن صُبحٲے دۄہے۔ ییٚتہِ کیٛازِ چلاوو نہٕ أسۍ وۄنۍ ییٚتہِ کُے رسم رٮ۪واج؟ نہ، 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 نہ۔ اچھا، تہِ نہ کِہیٖنۍ۔ کِنہٕ ہُہ پَکہِ؟ سُہ گژھِ ورنہٕ سنکر دھرم۔ اچھا۔ یہِ چھَنہٕ أزۍ کَتھ گٔمٕژ۔ اچھا۔ یُس یہِ وٕنکیٚنَس گوٚو، یَتھ منٛز گوٚو ییٖژ ہن کہِ گاڑیو بیٚیہِ سہوٗلیاتو کِنۍ آیہِ أسۍ کٔشیٖرِ پٮ۪ٹھ ژٔلِتھ۔ اچھا۔ پَتھ کالہِ تِم پٔتھٕرۍ تہِ ژٔلمٕتۍ۔ تِم چھِ ہَتہٕ بٔدۍ ؤرِیَن ہٕنٛدۍ وٕنکیٚنَس ہِندُستانَس منٛز تِم گرانہٕ یِم کٔشیٖرِ ہِنٛدی چھِ ٲسۍ۔ تہٕ تَمہِ کِنۍ تھوٚومُت چھُ تِمو پَنُن مُریادا، مگر ییٚلہِ تِمَن گورٕے بَنیٛاکھ نہٕ کینٛہہ، تِم گٔے لوٗکَن سۭتۍ رَلہٕ۔ ہُتھ سۭتۍ گٔے رَلہٕ۔ یعنی، کیٛاہ وَنان چھِو تُہۍ، ورنہٕ کیٛاہ؟ ورنہٕ سنکر؟ نہ، ورنہٕ سنکر نہٕ۔ پَر وَرَن گٔے۔ پرورن۔ پرورن۔ پرورن گٔے۔ آ، کیٛازِ سُہ چھُے، اَسہِ اوس نہٕ یہِ گوٹھ تہِ بنان وقتس پٮ۪ٹھ کینٛہہ، یُس کٔشیٖرِ ہُنٛد یہِ ہسا یہِ کرِ ہے اَسہِ۔ لوگاس ریشی سٕنٛدِس ہدایتن مُطابق۔ آ، ٹھیٖک۔ مثال کے طور بہٕ وَنو بہٕ، اگر ہردُوار أسۍ گژھان چھِ، تَتہِ چھُ اَسہِ کٲشُر گوٹھ اَکہِ تلیُک شرٛاد کرناوان۔ تَتیُک گوٹھ چھُ بیٚکہِ تلیُک شرٛاد کرناوان۔ یکدم چھُ أکسٕے جایہِ اَکُے مطلب چھُ شرٛاد کرُن ہردُوار۔ مگر زٕ سمپرداے چھِ اکھ الگ الگ۔ ٹھیٖک۔ کٲشُر گوٹھ چھِ أسۍ کوٗشِش کران، اَسہِ ہا گوٚژھ کٲشُر گوٹھٕے آسُن، کیٛازِ اَسہِ چھُ أتھۍ سۭتۍ لگاو۔ سلسلہ وار چھُ أتھۍ سۭتۍ۔ تَمہِ کِنۍ چھِ أسۍ کٲشرِسٕے گوٹھس زیادٕ مہمتہ۔ اچھا، وۄنۍ ؤنۍتو بیٛاکھ کَتھ، رِشتَن مُتعلق کیٛاہ چھُ بیٚنیر، یُس زَن کشمیٖری پنڈت جاتی ہُنٛد اثر چھُ سانٮ۪ن رِشتَن پٮ۪ٹھ، رِشتَن ہٕنٛدِس آژارَس ویژارَس پٮ۪ٹھ، رِشتَن ہٕنٛدِس کرنَس پٮ۪ٹھ، تہٕ یِمَن نِشَن، ییٚتہِ عام ہیٚنٛدٮ۪ن نِشَن کیٛاہ چھُ؟ وٕچھِو، مگر اَکھ کَتھا اَکھ چھِ، سُہ چھُ، یہِ چھُ جُرُم، مگر اَسہِ نِش چھُنہٕ جُرُم کینٛہہ۔ دَپان، دَچھِنے ماتُل کَنیا، وۄترے مامسہٕ بوزُن۔ برٛہمنَس ٲسۍ کران دَچھنَس منٛز مامتٕرۍ بیٚنہِ سۭتۍ، مامتٕرۍ پۄپھتٕرۍ ٲسۍ کران پانہٕ ؤنۍ رِشتہٕ۔ وۄترے مامسہٕ بوزُن۔ یِمَے برٛہمن ٲسۍ کٔشیٖرِ منٛز تہِ۔ ییٚتہِ ٲسۍ مامسہٕ بوزُن کھٮ۪وان، حالانکہِ ہُمَن برٛہمنَن لَگہِ ہے نہٕ مامٕژ کھیوٚن کِہیٖنۍ، یِم ٲسۍ کھٮ۪وان۔ یہِ اوس پننہِ دیشکُے پَنُن الگ الگ آچار۔ اَتھ ٲسۍ نہٕ یِم بوزان بُرٕ کِہیٖنۍ۔ یِتھ پٲٹھۍ یِم ٲسۍ نہٕ مامَس بوزنَس بُرٕ بوزان، تِتھَے پٲٹھۍ ٲسۍ نہٕ تِم تہِ بوزان ماتلہٕ کَنیایہِ سۭتۍ خانٛدر کَرُن۔ تِم ٲسۍ تَتھ بوزان اَمہِ کِنۍ کہِ برٛہمن ٲسۍ کَم، تِم ٲسۍ پانہٕ ؤنی رِشتہٕ کران، تَمہِ سۭتۍ اوس نہٕ برٛہمن یہِ ہسا نسلَس کٔمی گژھان کینٛہہ، تِمن اوس نہٕ ژھٮ۪ن گژھان۔ تِم ٲسۍ نہٕ کھیژٲنۍ واشن ہُنٛد نیصرٕ اَنان کینٛہہ، تِم ٲسۍ پننٮ۪نٕے برٛہمن گرو ہٕنٛدۍ گرانو مٔنٛزۍ اَنان نیصرٕ۔ تَمہِ کِنۍ اوس تِہُنٛد سلسلہٕ تہِ روزان چلوُن۔ تَمہِ کِنۍ کوٚر تِہنٛدیو آچاریو وقتس پٮ۪ٹھ یہِ کَتھ قبوٗل کہِ نسا ماترٕ بیٚنہِ پۄپھتٕر بیٚنہِ لَگہِ کَرٕنۍ۔ یَپٲرۍ کِنۍ چھِ کشتوار حدس منٛز تہِ گژھان وٕنکیٚنَس تِم ماترٕ، یُس یہِ ماترٕ پکھِ چھِ کران خانٛدر اَپٲرۍ کِنۍ۔ ماترٕ پۄپھتٕر چھِ کران اَپٲرۍ کِنٮ۪تھ۔ سُہ گوٚو اَمی کِنۍ تِم گٔے مُتاثر ییٚتہِ کِس سماجس سۭتۍ۔ ٹھیٖک۔ أسۍ کرو نہٕ کینٛہہ۔ مامَس کھٮ۪مو، مگر ماترٕ بیٚنہِ سۭتۍ کرو نہٕ خانٛدر کینٛہہ، حالانکہِ سُہ چھُ کران ییٚتہِ۔ کران ییٚتہِ۔ ٹھیٖک۔ تَوٕ کِنۍ چھُ أسۍ سٮ۪ٹھاہ کَتھَن منٛز چھِ أسۍ تِمَن نِش بیٚنہِ۔ یعنی پریشان گژھو نہٕ کینٛہہ گژھٕنۍ، اَتھ چھِ باضٲبطہٕ اَکھ مٲدی بُنیاد اَکھ۔ بُنیاد۔ مٲدی بُنیاد، ییٚمہِ کِنٮ۪تھ یِمَن یہِ کَرُن چھُ پیوٚمُت۔ پیوٚمُت۔ کٲنٛسہِ کٲنٛسہِ بٲیِس۔ تہٕ نَتہٕ چھُنہٕ بیٚنیر کینٛہہ۔ نہ۔ ٹھیٖک۔ باقٕے گوٚو، بیٚن چھُنہٕ کِہیٖنۍ، یِم چھِ ترٛٮ۪ن جایَن ہٕنٛدۍ برٛہمن۔ کشمیٖرٕکۍ برٛہمن، کٲشیٖرِ ہٕنٛدۍ برٛہمن تہٕ بنگالٕکۍ برٛہمن۔ یِم چھِ پنٕنہِ جایہِ یہِ ہسا یہِ پَنُن پانَس تھوٚد مانان۔ مگر کٲشِرۍ برٛہمن یِم چھِ، یِم چھِ سارسوت برٛہمن۔ سارسوت برٛہمن مطلب گوٚو، یِم چھِ پانہٕ تہِ وِدیا پران، بیٚیَن تہِ پرناوان۔ تَمہِ کِنۍ چھِ وِدیا شرمنا یِمن وَنان، وِدیایہِ ہٕنٛدۍ خزانہٕ۔ اکھ اکھ برٛہمن اوسمُت چھُ، یُس چتُروید ٲسمٕتۍ چھِ تِمن مۄکھاس۔ تَمہِ کِنۍ اوس تِمن بڑٕ مہنتا، تِکیٛازِ تِم ٲسۍ بڑٕ یہِ ہسا یہِ ویدکُے سروٗپ ٲسۍ تِم باسان پانہٕ۔ تہٕ کیٛازِ کٔشیٖرِ ہُنٛد یہِ آب و ہوا یُس اوس، یہِ اوس دٮ۪ماغس پٮ۪ٹھ بڑٕ زبردست اثر انداز گژھان۔ یِمن اوس ذہنی طاقت زیادٕ بنسبت گرم دیشن۔ گرم دیشن۔ آ۔ تَمہِ کِنۍ اوس یِمن، بیٚیہِ ٲسٕکھ شردا تہِ شِو دھرمس سۭتۍ، تَمہِ کِنۍ تہِ اوس یِمن، یِمن چھُ زیادٕ روٗدمُت رُگویدس سۭتۍ وساطی۔ کَتھ سۭتۍ؟ رُگوید۔ رُگویدس سۭتۍ۔ آ۔ رُگوید منٛز چھُ یِمو کوٚڑمُت اکھ پوٗتھیا اکھ، تَتھ چھِ وَنان رُدر منتر۔ اچھا۔ یُس عام طور تۄہہِ بوٗزمُت آسیو، ہونَس پٮ۪ٹھ چھُ ییٚمہِ ساتہٕ شِو سُہاکار کران چھِ، تَمہِ ساتہٕ چھِ أسۍ رُدر منتر پَران۔ غور۔ تَلہٕ مہرا پٔرِو تہٕ مےٚ ؤنِو معنی۔ معنی کَتہِ یِیَم؟ اچھا۔ یہِ تہٕ وۄنۍ گوٚو یی، تَتھ منٛز چھُ یی، نمستے رُدرے مہیے باہُبے وتے نمہ، نمستے رُدراے نمہ، نمستے شانتاے نمہ، نمستے برہمنے نمہ، نمستے پرماتمنے نمہ، یِمن چھِ آہوس دِوان أسۍ روزدَر سٕنٛز۔ اچھا۔ وِشنو تہِ چھِ أسۍ کران۔ وِشنو سہسر نام چھِنہ پران، گنیش سہسر نام چھِنہ پران۔ مگر شِو سہسر نامس چھِ أسۍ زیادٕ دِوان مہانتا۔ شِو سمانو واکو یُس چھُ، شِو سمانو واکو۔ تَتھ چھِ أسۍ بوزان، سُہ ہسا چھُ دَچھِ پرٛزاپتَن ووٚنمُت، ییٚمہِ ساتہٕ تٔمۍ کَلہٕ ژٔٹِتھ پَتہٕ بٔکرِ کَلہٕ لوگنَس، پَتہٕ ہسا کوٚر تٔمۍ شِو سہسر نام، تَتھ چھِ وَنان شِو سمانو واکو۔ اچھا، ٹھیٖک۔ شِو سمانو واکَس منٛز چھُ بھگوان سٕنٛدۍ ساس ناوٕ دَچھِ پرٛزاپتَن ؤنۍمٕتۍ۔ أسۍ چھِ تٔتھۍ زیادٕ مانتا دِوان۔ آ۔ بیٚیہِ چھُ بیٛاکھ کَتھا اَکھ تہِ، أسۍ کٔشیٖرِ منٛز مانان، أسۍ ہسا چھِ کورِ وٲلۍ، بھگوان شِو چھُ یِوان ہیرٕژ دۄہ اَسہِ زامتُر بٔنِتھ۔ باقٕے کٲشِرۍ، باقٕے ہیٚنٛدۍ چھِ وَنان، شِوَن ہسا کوٚر پاروتی سۭتۍ تَمہِ دۄہ یۄس یہِ وِواہ۔ اچھا۔ مگر أسۍ چھِ وَنان، أسۍ ہسا چھِ کورِ وٲلۍ، اَسہِ چھِ پاروتی گرٕچ کوٗر، أسۍ چھِ ہُرِ ٲٹھم دۄہے پٮ۪ٹھٕ کورِ ہُنٛد یہِ وَنوُن کران بھگؤتی سُنٛد، بھگؤتی۔ اَتھ راج ترنگی منٛز چھُ مےٚ پانہٕ پوٚرمُت کہِ تَتھ منٛز چھُ لیکھان، یِم بَچہِ آسہٕ نہٕ مٲنٛز زانان بَناوُن کینٛہہ، مٲنٛزِ ہُنٛد رٮ۪واج اوس نہٕ۔ ییٚتہِ اوس کۄنٛگ۔ تِم ٲسۍ اَتھَن تہٕ بُتھٮ۪ن کۄنٛگ مَتھان، پَتہٕ ٲسۍ تِم ناچ کَران، پاروتی ٲسۍ کورا اَکھ بَناوان، تَتھ ٲسۍ أنٛدۍ أنٛدۍ نَژان، ژُپہٕ زالان، یِم تِم وغٲرٕ وغٲرٕ چیٖز زالان، پَتہٕ ٲسۍ تَتہِ پاٹھ کَران۔ پَتہٕ ییٚمہِ ساتہٕ ہیرٕژ 14 واتان ٲس، تَمہِ دۄہ ٲسۍ مانان تِم، یوٚتَسٕے یی اَسہِ بھگوان شنکر ژیٚیہِ قٕسمٕکۍ سالَر ہٮ۪تھ۔ دیوتا آسان، تِم آسان ستو گُنہِ بوزَن کھٮ۪نہٕ وٲلۍ۔ یہِ ہسا یہِ رازٕ لوٗکھ آسان، تِم آسان رُجو گُنہِ کھٮ۪نہٕ وٲلۍ۔ بھوٗت پرٛیٖت آسان، تِم آسان مامسہِ بوزی کھٮ۪نہٕ وٲلۍ۔ تَمہِ کِنۍ چھُ اَسہِ ووٚنمُت تَتھ منٛز، متسے مامسے اُپوپستھے۔ متسے گٔے گاڈٕ، مامسے گٔے نیٚیہِ، اُپوپستھے گٔے مۄنٛگہٕ وٲلۍ۔ اچھا۔ یِمے ہسا چھُ شِو اَمہِ دۄہ ارپن کران أمِس۔ وۄنۍ گوٚو پنٕنۍ رایہِ مُطابق چھِ أڑۍ ڈُلجن مامَس ترٛاوان، رَس ترٛاوان وغیرہ کران۔ مےٚ چھُ وُچھمُت تہِ، تِم چھِ رَس تہِ ترٛاوان، مامَس چھِ ترٛاوان، گاڈٕ چھِ ترٛاوان، نیٚیہِ چھِ ترٛاوان، مگر شِوَس چھِ تھاوان مۄنٛگہٕ ؤلۍ۔ شِوَس چھِ تھاوان مۄنٛگہٕ ؤلۍ۔ بیٚیہِ نَو دَہَن وَو دَہَن۔ مگر شِوَن چھُ پانہٕ وٲنی ؤنۍمٕژ، دوٚپنَکھ، یُس میٛانٮ۪ن بٲروَن آدر ستکار کَرِ، کھیٛاوٮ۪کھ، سُہ کھیوٚو مے۔ اَتھ کَتھِ مد نظر تھٲوِتھ چھِ أسۍ دَپان، اگر بٲرو پرٛسن گژھن، ماوُس بوٗزُن کھٮ۪تٕے، تہٕ سُہ گوٚو اَسہِ شِو پرٛسن۔ تَتھ چھِنہٕ أسۍ بید بوزان کینٛہہ۔ تَتھ سۭتۍ چھِ أسۍ یہِ تہِ مانان کہِ اگر أسۍ شِوَس دِمو یِمہٕ تہٕ پَتہٕ کھٮ۪مو نہٕ پانَس، دَپو أسۍ ویشنو، سُہ چھُ غلط۔ سُہ آیہِ نہٕ ہیرَس تیٚلہِ مُجرد کینٛہہ۔ سُہ گوٚو یِہوٚے پٲرمہِ ہیرٕ تہٕ شِو راتھرِ۔ تِم چھِنہٕ وَٹُک بَران، تِم چھِ گژھان سیوٚدُے شِو مندرَس منٛز پوٗزا کَرنہِ۔ أسۍ چھِ وَٹُک بَران گَرِ، أسۍ گژھو نہٕ شِو راتھرِ دۄہ مندرَس پوٗزا کَرنہِ کینٛہہ راتَس، أسۍ کَرو گَرے یہِ ہسا یہِ پوٗزا وَٹُک راتَس۔ مقصد چھُ، اَسہِ یِم تہوار کِنٮ۪تھ یا لَسنہٕ بَسنہٕ کِنٮ۪تھ یا کرمہٕ کانٛڈٕ کِنٮ۪تھ چھُ کٲشُر بَٹہٕ عام ہیٚنٛدِس نِشہِ بیوٚن سنسکرتی تھاوان۔ الگ اَمی کِنۍ۔ بیوٚن سنسکرتی تھاوان۔ اَمی کِنۍ کہِ أسۍ چھِ خٲلِص ہیوٗ۔ کیٛاہ وَنو، أکہِ مخصوٗص اَمہِ گیرٕ بندی، یُس زَن مخصوٗص گیرٕ بندی اَسہِ چھِ، یۄس زَن تۄہہِ ؤنِوٕ، لوگاس ریشنس، یُس زَن مخصوٗص اَسہِ جغرافیٲیی حالات چھِ، تِمو بنٲوۍ أسۍ علیحدٕ۔ اکھ کتھا اکھ وَنو بہٕ، تۄہہِ چھُو پانَس تہِ کم زیادٕ یہِ ہسا یہِ تواریٖخُک تہِ خبر یا بوٗزمُت تہِ یا وُچھمُت تہِ۔ کٔشیٖرِ منٛز یِم تہِ آثارِ قدیٖمٕکۍ چیٖز درٛاے، تَتھ منٛز درٛاے زیادٕ شِولِنٛگ۔ درٛاے۔ شِوایہِ ہٕنٛدۍ تہِ درٛاے، گنیش تہِ درٛاے۔ وِشنو درٛاے کم۔ وِشنو درٛاے، تِم درٛاے پوٚتُس، ییٚلہِ کینٛہہ رازٕ ویشنو بنے یا بود بنے، تِم درٛاے پوٚتُس۔ مگر بُنیٲدی طور یوٚتامَتھ زیادٕ سیرَس گژھو، تَمہِ ساتہٕ چھُ بُنیٲدی طور ییٚتہِ شِوٕے یوت۔ رٮ۪تھ چھِ بٔرۍمٕتۍ شِولِنٛگو سۭتۍ، زٔمیٖن چھِ بٔرۍمٕژ شِولِنٛگو سۭتۍ۔ شِوٕے چھُ ییٚتہِ اوسمُت ابتدا پٮ۪ٹھ انتہاہَس تامَتھ۔ شِوَن ہُنٛد ییٚتہِ شرٛیشٹھ جاے ٲس، دَپان، گٔنٛدیٖشور یَکتام کاشمیٖری موکشدایِنی ودیاپیٖٹھی شرٛوندی شاردامبتی وندنم۔ گٔنٛدیٖشور لِنٛگ یُس اوس، سُہ اوس کٔشیٖرِ ہٕنٛدٮ۪ن بَٹَن وِدیایہِ ہُنٛد کینٛدر۔ دَپان ٲسۍ، اَتھ گٔنٛدیٖشور لِنٛگَس ہسا یُس زَل باوِ، خۄدایہِ سان کٔرِتھ، تَتھ سۄ تہِ ہسا وِدیا یِوان۔ گٔنٛدیٖشور ہسا گوٚو وِدیایہِ ہُنٛد مٲلِک۔ تَمہِ کِنۍ ٲسۍ أسۍ گٔنٛدیٖشور جایہِ سخ کران، تِکیٛازِ اَتھ جایہِ چھِ وَنان، اَتہِ ہسا چھِ شاردا بھگؤتی پاروتی ہٕنٛدِس روٗپَس منٛز شِوَس سۭتۍ بِہِتھ۔ سُہ تہِ چھُ وِدیایہِ ہُنٛد گُروٗ، سُہ چھُ دۄنوَے شِو شکتی اَسہِ وِدیایہِ ہُنٛد مول تہٕ وِدیایہِ ہٕنٛز مٲج بٔنِتھ اَتہِ کٲشرٮ۪ن بَٹَن موکھ دِنُک وۄپاے۔ کَتہِ؟ آ۔ اَمہِ علاوٕ چھُ شاردا بھگؤتی یُس چھُ، سُہ چھُ اَکھ مےٚ اِتِہاس بوٗزمُت، دَپان ییٚلہِ سمندر موٚدُکھ، تَمہِ پَتہٕ یۄس سۄ گٔیہِ کٲمہ، تہٕ دیوتاہَن یہِ کینٛژھا اَمرِت چٮ۪تھ روٗد، سُہ دوٚپُکھ، "وۄنۍ کَس دِمو؟" سُہ دِتُکھ شِوایہِ اَتھِ۔ شِوایہِ روٚٹ یہِ کَلَش، اَمرِت کَلَش، سُہ آیہِ ہٮ۪تھ، سُہ تٔمۍ ژھونٛڈ کٔشیٖرِ منٛز اوتراکھنٛڈَس منٛز جاے، یَتھ شاردٕ بَل أسۍ وَنان چھِ وۄنۍ۔ مَندُر چھُ تَمہِ پَتہٕ بَنیومُت، بُنیٲدی طور اوس تَتی سُہ اَمرِت شیٖش باغ۔ شاردا یُس زَن اَسہِ پاکِستانُک حِصہٕ چھُ وٕنکیٚنَس۔ ناگ اوس اَتہِ، سُہ اوس اَمرِت یِوان ماننہٕ۔ تَتھ منٛز اوس سٮ۪ٹھاہَس کالَس یہِ صِفت کہِ تَمہِ سۭتۍ ٲس روٗگی بَڑان۔ یۄس یہِ نادان لوٗکھ، اَن پَڑھ لوٗکھ ٲسۍ وِدوان بَنان، مگر مُشکِل اوس ژھانٛڈُن۔ اَمہِ خٲطرٕ درٛاو اَکھ مہرشیا اَکھ، تَس اوس ناو شانڈلہِ۔ شانڈلہِ ریشی۔ شانڈلہِ ریشی۔ اچھا۔ سُہ بَنیو پَتہٕ، سُہ اوس شُدٕ ذٲژ ہُنٛد، مگر تٔمۍ بَنیو پَتہٕ، یہِ چھُ اِتِہاس زیوٗٹھ، تۄہہِ گژھِو وقت تَتھ سۭتۍ۔ بہرحال وَنہٕ بہٕ ژھٔٹسٕے منٛز، شانڈل مُنیٖشرُن ییٚلہِ ژھانٛڈان ژھانٛڈان کٔشیٖرِ ووت، کٔشیٖرِ ووت تہٕ سُہ گۄڈٕ گُشہِ، گُشہِ وَنان چھِ اناہت گوش۔ اناہت گوش گوٚو سنسکرتس منٛز آسمٲنی آواز۔ اَتی گٔے تَس آواز شُمال کہِ طرفہٕ تَس۔ شُمال کہِ طرفہٕ گوٚو سُہ پَتہٕ اَتہِ ٹِکَر، ٹِکَر پٮ۪ٹھ توٚر اَمی گلی اَپور، ووت یَتھ سُہ شاردٕ بَل۔ ژھوٚٹٲتھی وَنہٕ بہٕ، شاردٕ بَل ییٚلہِ ووت، تَتہِ ییٚلہِ تٔمۍ اَمرِت پان کوٚر، ماجہِ بھگؤتی دیُت تَس درشن۔ دوٚپنَس، "ژےٚ کیٛاہ گژھی؟" دوٚپنَس، "مےٚ گژھِ میکھلا، بہٕ چھُس شوٚنٛدُر، مےٚ چھُنہٕ وَسَس دِوان اِجازت میکھل کھننَس، بہٕ گژھٕ میکھل۔" تٔمۍ بَنوو تَس دِوٕ دیہی، دیوتا دیہی بَنوونَس۔ تَمہِ پَتہٕ کٔرٕکھ تَس میکھلا، تَمیُک نتیٖجہٕ درٛاو یہِ، سُہ بَنیو بھکتی مارگُک بَنیو سُہ آچٲرۍ۔ شانڈلہِ سوٗتر وَنان چھِ تَتھ، یُس تٔمۍ بھکتی کٔرمٕژ چھِ ماجہِ دیوی ہٕنٛز۔ تمام لوٗکھ چھِ مانان بھارتٕکۍ دیوی، مانان دیوی۔ مگر أسۍ کٲشِرۍ بَٹہٕ چھِ مانان شاردا مٲج۔ اچھا۔ یہِ چھُ بوٚڑ بارٕ بھید۔ أسۍ چھِ مٲج دیوی مٲج کٔرِتھ مانان، یِم چھِ دیوی کٔرِتھ مانان۔ تۄہہِ چھا یہِ کَتھ؟ أسۍ چھِنہٕ دیوی کٔرِتھ مانان۔ أسۍ چھِ مانان بالکل ولدیت۔ شاردا بھگؤتی یۄس زَن چھِ اَسہِ مٲج، کیٛازِ یہِ چھِ بُدھی ہٕنٛز مٲلِک، ییٚمہِ ساتہٕ اَسہِ بُدھی دِیہِ، أسۍ بَنے شاردا پُتر۔ أسۍ بَنے شاردا پُتر۔ پَگاہ اگر تہِ کانٛہہ وٕنکیٚنَس تہِ آسہِ کانٛہہ وِدوان پَگہٕ دَپان، شاردایہِ ہُنٛد وِدوان ہسا چھُ، شاردا پُتر ہسا چھُ، شاردایہِ چھُنہٕ ضایع کران۔ اَتھ منٛز چھُنہٕ اَسہِ لక్شمی یا مہاکالی ہٕنٛدۍ اُپاسک چھِ أسۍ کَم ٲسمٕتۍ۔ چھِ وٕنکیٚنَس راجیا بھگؤتی، راجا راجیشوری بھگؤتی، لక్شمی ہُنٛد۔ یِم تہِ چھِ، أسۍ ہٮ۪کو نہٕ اَتھ اِنکار کٔرِتھ۔ یا کٲلی مندر تہِ چھِ، کٲلی تھان سٮ۪ٹھاہ جایہِ۔ مگر اَصٕل حقیٖقت یُس چھُ، سُہ چھُ شاردا۔ کیٛازِ اَسہِ چھِ موٗچھ کہِ ابھِپرٛاے کِنۍ، موٗچھ یَژھنہٕ کِنۍ چھِ اَسہِ بُدھی ہٕنٛز دیوی مٲنمٕژ۔ اگر سُہ بُدھی دی مےٚ یکدم، مگر شِو سوروٗپ بٔنِتھ۔ ییٚمہِ ساتہٕ بہٕ شِو سوروٗپ بَنیوس، مےٚ روٗد نہٕ حاجتٕے کِہیٖنۍ۔ بہٕ گوس تٔرِتھ، بہٕ گوس شِو لوکَس سۭتۍ۔ واہ واہ۔ بلکہِ وَنو بہٕ اَکھ درٛشٹانتا اَکھ۔ اَکھ بَٹا اَکھ اوس، تَتھ چھِ وَنان وٕنکیٚنَس أکِن گام۔ أکِن گام، سُہ چھُ برابر۔ اَہَن، آ۔ اننت ناگ طرفہٕ۔ مگر اَصلی ناو چھُ تَتھ أکۍ نیوٗ گام۔ أکۍ نیوٗ گام۔ آ۔ تِمَن ٲس شِوراتری، تِم ٲسۍ بھجن بھجنی، شِو مندری کران، شِو پوٗزا کران۔ اکھ بٹا اکھ اوس زیادٕ سویمبر پران، شِو سویمبر پران۔ تَتھ کالہِ نا، قدیٖم زمانَس منٛز۔ تَمہِ پَتہٕ کوٚرُکھ ژھٮ۪نیو بَٹو صحیح أکِس بٔڑِس کَمرَس أکِس منٛز آے تہٕ کوٚرُکھ بَجَن اَتھ کٔرِتھ۔ بَجَن ییٚلہِ کوٚرُکھ، نٮ۪صف راتھ ییٚمہِ ساتہٕ گوٚو، وَٹکہٕ منٛز کھوٚت بھگوان شنکر۔ اچھا۔ گوٚو أمِس پرٛسن، دوٚپنَس، "وَن کیٛاہ گژھی؟" واہ۔ دوٚپنَس، "میٛٲنۍ جماعت چھےٚ شِو لوکَس۔" واہ۔ أگنیو گام۔ أگنیو گام۔ گویا کہِ یِژھٕے یِژھٕے چھِ اِچھا سِتا یِمن بَٹن ییٚتہِ دیا چھِ گٔمٕژ۔ اکھ بَٹہٕ اوس، تٔمِس ژاو شِولِنٛگ منٛز بھگوان شنکر، دوٚپنَس، "وَن کیٛاہ گژھی؟" دوٚپنَس، "بہٕ آس پوٗزا کران، نٔوِی دٔے تِم پننہِ اَثر عطا۔" واہ۔ تَس اوس شِولِنٛگ منٛز اَتھٕ نیران، یہِ اوس نٔوِی تھاوان۔ ییٚلہِ رازَن بوٗز، سُہ اوس رٲنی ہٮ۪تھ سۄنہٕ سٕنٛدِس تھالَس منٛز نٔوِی ہٮ۪تھ پرٛاران دروازَس پٮ۪ٹھ۔ برٛہمن کر بَنہِ وۄنۍ نٔوِی، سُہ اوس تَتھ پِلناوان شِوَس دِنہٕ خٲطرٕ۔ گویا کہِ رازٕ لوٗکھ ٲسۍ گُلۍ گٔنٛڈِتھ تِمَن برٛہمنَن آسان۔ برٛہمن تہِ ٲسۍ آسان پُلہٲرۍ ہن لٲگِتھ، لٲچھِ ہنا لٲگِتھ، سیٚدِ سادٕ پٲٹھۍ، مگر رازٕ ٲسۍ آسان بَڑٕ جٹا مُکٹا وغٲرٕ کٔرِتھ، تِم ٲسۍ یِمَن کھۄرٕ اَتھٕ لاگان۔ کیٛازِ یِم ٲسۍ ہَتَس کَتھَس کُنی کَتھ، مےٚ گژھِ شِو۔ شِوا شِوم شِووہم شِوا کیولو۔ یِم ٲسۍ کیولتا منٛگان کَمِچ؟ نِروانٕچ۔ نِروانٕچ۔ اگر مےٚ اَکہِ پھِرِ نِروان گژھِ، بہٕ مۄکلیٛاس جنم جنمانترن، یُگہٕ یُگانترن مۄکلیٛاس بہٕ یِمو سمسار کیو جنجالو سۭتۍ۔ تِم ٲسۍ اَسہِ اَتھ رَہِتَس وٲتِتھ کہِ وِشے واسنایہِ سۭتۍ یُس بہٕ پھٔسِتھ چھُس، تَمہِ سۭتۍ اگر بہٕ سۄرگَس تہِ گژھٕ، تَتہِ تہِ چھُ مےٚ پۄنٛے کھین گٔژھِتھ بیٚیہِ جنمَس یُن۔ ہے، بہٕ نا گوٚژھُس نہٕ یِتھ گژھُن لَگُن کینٛہہ، بہٕ ہا گوٚژھُس اَکی پھِرِ تَرُن اَپور۔ ہاں؟ اَتھ پٮ۪ٹھ چھُ یجُر ویدَس منٛز اَکھ منترا اَکھ، دَپان، "یداگرتو دوٗرم اُدیتھ دیوم تتو سُپتشِ تتھیو تے دوٗرم گمم جیوتِشام جیوتِریکم تن مے منہ شِو سنکلپمستو۔" یداگرتو دوٗرم اُدیتھ دیوم، یُس سٮ۪ٹھاہ دوٗر دوٗر چھُ گژھان ہُشیٲری منٛز، تتو سُپتشِ تتھیو تے۔ تِتھَے پٲٹھۍ چھُ سۄپنَس منٛز تہِ بَڑٕ دوٗر دوٗر ہٮ۪کان۔ دوٗرم گمم، سٮ۪ٹھاہ دوٗر چھُ گژھان۔ جیوتِشام جیوتِریکم، تَس چھُنہٕ سِرِ بَکان، نہٕ ژٔنٛدرَن تہٕ نہٕ أگرَن۔ گاش تَس پَننُے پانہٕ۔ تن مے، تِتھی چھُ مَنان میٲنِس مَنَس شِو سنکلپ، بہٕ گوٚژھُس شِو سنکلپسٕے منٛز پرٛٮ۪تھ روزُن۔ تٔتھۍ سۭتۍ گوٚژھُس لیٖن روزُن۔ مےٚ چھُنہٕ تَمہِ علاوٕ بیٚیہِ بَکار کینٛہہ۔ تَمی سۭتۍ ٲسۍ تِم مہانتا تِمن۔ یِم ٲسۍ، تَتھ منٛز گٔے أسۍ تَتھ پھیرٕ فرق ہِش، أڑۍ بَنے تانترک۔ تِمو ہیوٚتُکھ سمسار چٮ۪ن کینٛژن کَتھَن ہٕنٛدِ خٲطرٕ تنتر وِدیایہِ ہُنٛد استعمال کَرُن۔ کوٚرمُت چھُکھ، سٮ۪ٹھاہ چھُکھ کوٚرمُت۔ چھِنہ وَنان، ہیو کَٹھ ہا بَناوُتھ، ہیو کٔنۍ ہا بَناوُتھ، چھُنہ اَپزُے وَنان وٕنکٮ۪ن، سُہ چھِ کَتھ، مگر بَناوان ٲسۍ۔ تِہُنٛد بیول گوٚو مہاراجا للتا دتن۔ اچھا۔ مہاراجا للتا دتس اوس زیُٹھ بوے یُس راج تختس پٮ۪ٹھ اوس۔ سُہ گوٚو تانترکو دود کٔرِتھ موٗد سُہ۔ پتہٕ ییٚمہِ ساتہٕ للتا دتہِ تختس پٮ۪ٹھ روٗد، تٔمۍ کٔرۍ یِم سارے پوتھِ دٔریاو بۄن۔ تانترک تہِ کٔرِن دٔریاو بۄن۔ دوٚپُن، یہِ جودوگٔری گژھِ نہٕ آسٕنۍ۔ کینٛہہ قلیٖلہ بچاو، سُہ اوس پتہٕ سکندر بُتھ وقتہٕ تامَتھ سورُے گوٚو ختم۔ پتہٕ اوس تَمہِ منٛز قلیٖلہ روٗدمُت، تِمن ٲسۍ وَنان صاحب کول۔ کیٛاہ ٲسۍ وَنان؟ صاحب کول۔ اچھا۔ شہرٕ ٲسۍ صاحب تِمن۔ صاحب ہسا صاحب۔ صاحب۔ تِمن نِش اوس کم زیادٕ کینٛہہ ذخیرٕ۔ تِم ییٚلہِ موٗدۍ، سُہ تہِ گوٚو چھنایہِ چھپرٕ، سُہ تہِ گوٚو لا علمی منٛز ختم۔ اچھا۔ آ، باقٕے چھِ کینٛژن نِش تنتر ودیا چھُ وٕنہِ تہِ کینٛژن نِش۔ آ۔ رودریا ملے تنتری چھِ وَنان، مولوی صٲبَس نام چھُ رودریا ملے تنتری منٛزٕے ووٚتھ۔ تَتھ منٛز چھِ زٕ حِصہٕ۔ اَکھ حِصہٕ چھُ بھکتی بھاوُک، بیٛاکھ حِصہٕ چھُ سمسار کٮ۪ن پھرٛٹہٕ ژھرٛٹَن ہُنٛد۔ اچھا، ٹھیٖک۔ سُہ چھُنہٕ ٹھیٖک کینٛہہ۔ تہٕ گوٚو بھکتی بھاوُک چھُس یہِ بھوٲنی سہسر نام۔ آ، چھُنہ۔ رودریا ملے تنترے بھوٲنی نام ستوترا سماپتا۔ کیٛاہ مطلب؟ دَپان چھِ، ییٚمہِ ساتہٕ یہِ بھوٲنی سہسر نام پَران چھِ، اوم شری رودریا ملے تنترے بھوٲنی نام ستوترا سماپتا۔ ییٚمہِ ساتہٕ أسۍ بھوٲنی سہسر نام پٔرِتھ چھِ مۄکلان، تَمہِ پَتہٕ چھِ پَران أسۍ تُہۍ ہسا چھُو بھوٲنی نام سہسرا، یُس رُدریا ملے تنترٛیَس منٛز چھُ، سُہ چھُس بہٕ سماپت کران۔ تۄہہِ زِندٕ چھُو یہِ، مگر سُہ چھُ ستو گٔری، سُہ چھُ 17۔ ٹھیٖک۔ سُہ چھَنہٕ یودو گٔری کینٛہہ۔ وۄنۍ گوٚو تَتھ منٛز چھُ یودو گٔری۔ کیٛاہ؟ یَس بھوٲنی سہسر نام سِدھی گژھِ، تہٕ یہِ وَنہِ تِمَے۔ اچھا۔ تہٕ یہِ وَنہِ تِم، تَتھ چھُ درٛوگ کَرُن۔ تہٕ یہِ دَپہِ سُہ وَنہِ تِمَے۔ تَمہِ کِنۍ اوس تِم بَٹہٕ آدِ پرٛبھاتَم ؤتھِتھ ٲسۍ بھوٲنی نام سہسر پَران۔ اہمیت کۭژاہ چھِ؟ آ۔ بیبی، آز کیٛاہ تٲریٖخ کیٛاہ چھُ آز؟ ہاں، یہِ گوٚو تٲریٖخٕے مٔشِتھ۔ 17 جُلاے، ژٔنٛدٕروار۔ کیٛاہ؟ کٔژمہِ جُلاے؟ 17 جُلاے، ژٔنٛدٕروار، 1995۔ اچھا، اچھا، یہِ اوس نہٕ مےٚ تٲریٖخٕے ٲس نہٕ یاد۔ سوال چھُ، آیا یُس یہِ اومکار چھُ، اومکار چھُ اکھر برہم، بھگوان سُنٛد ناو۔ اکھر برہم۔ اکھر برہم چھُ یہِ۔ اَتھ چھُ شبد برہم، ییٚلہِ زیٚوِ سۭتۍ أسۍ وَنو اوم۔ ناد برہم گوٚو گھنٹایہِ شنکھٕ سۭتۍ۔ تَمہِ خٲطرٕ چھُ سانیو وید زانن والیو دَپان، اردھ اَنٛدھکارَس گژھِ مندر آسُن، غٲب پٮ۪ٹھٕ گژھِ قُبہٕ ہیوٗ آسُن، یَتھ منٛز گُمبد بَنہِ۔ تَتہِ ٲسۍ شنکھ وایان، بیٚیہِ ٲسۍ گڑیال وایان۔ تَتھ چھُ ٲخرَس پٮ۪ٹھ اوم شبد گژھان۔ تَمہِ کِنۍ ٲسۍ تِم تَمہِ کُے بَناوان، کمرٕ ٲسۍ نہٕ بَناوان تِم مندرُک، تِم ٲسۍ گُمبد۔ قُبہٕ ہیوٗ بَناوان، یہِ گُمبد ہیوٗ بَناوان، گُمبد بَناوان۔ یَتھ زَن سُہ آواز نیرِ ہا، اوم۔ آ۔ تُہۍ وٕچھِو پانہٕ، ییٚمہِ ساتہٕ شبد برہم۔ آ، شبد برہم۔ آ۔ نہ، یہِ گوٚو نادٕ برہم۔ نادٕ برہم۔ شبد برہم گوٚو زیٚوِ سۭتۍ۔ اچھا۔ اَمہِ خٲطرٕ وَنو بہٕ تۄہہِ، یَتھ یہِ اَتھ شلوک کیٛاہ چھُ، اَمیُک اومکارَس کۭژاہ مہانتا چھِ۔ اومکارو یس موٗلم کرم پد جٹھرم چھند وستیرن شاکھا رک پترم سام پشپم یجر رچر پھلم سیات اتھروا پرتشٹھا یجنیہ چھایا سشیتو دجگن مند پیر گییتے یسیہ نتیم شکتی سنجات ترکالم دویت بھیہرا پاتو نو وید ورکشا۔ اومکارو یس موٗلم، یس پربرہم سُنٛد موٗل چھُ اومکار، ناو چھُس اومکار۔ سُہ چھُ اوم، سُہ چھُ ہیوٚر کُن، وۄترَس کُن۔ کرٛم پد جٹھرم۔ کرٛم تہٕ پد یِم ویدن منٛز چھِ، ویدن ہٕنٛدۍ کرٛم تہٕ پد یِم چھِ، تِم چھِ جٹھرم اَمِکۍ موٗل۔ چھند ویسترن شاکھا۔ ویدن ہٕنٛدۍ چھند یِم چھِ، تِم چھِ اَمیُک گۄڈ۔ رٮ۪کھ پترم، رُگ وید چھُ اَمیُک پٔتٕر، اَمہِ کُلِکۍ۔ یہِ چھُ کُل، موٗل چھُس ہیوٚر کُن، لنٛجہِ چھَس بۄن کُن۔ رٮ۪کھ پترم، رُگ وید چھُس پٔتٕر۔ سام پُشپم، سام وید چھُس پوش۔ یجُر چر پھلم، یجُر وید چھُس پھل اَمِکۍ۔ پھلم۔ سیات اتھروا پرتشٹھا۔ اتھرو وید چھُ اَمِکۍ گوٗج۔ اما اَتھ یَتھ یجنیہ چھایا سشیتو دُجگن مُندُک پیر۔ دُجگن یِم چھِ، برہمن یِم چھِ، وید پرن وٲلۍ چھِ، تِم چھِ مُدُک پیر وَنان ماچھِ، یِم یوٗر تُلان چھِ۔ یِمے چھِ اَتھ گٲں گٲں کران، شبد برہم وَنان، یِم چھِ مُدُک پیر ماچھ چٮ۪وان اَمیُک، کَمیُک؟ وید منترُک ماچھ چٮ۪وان۔ گییتے یسیہ نتیم۔ اَمیُک گٮ۪وان چھِ نتیم، ہر ہمیشہٕ، راتس دۄہس۔ شکتی سنجات ترکالم دویت بھیہرا پاتو نو وید ورکشا۔ یُس اَمِچ یۄس یہِ وکھنے چھِ، سُہ چھُ سنجھا ترکالم، ترکال سنجھا، سُہ چھُ اَمِچ شکتی، تٔمِس چھُ یہِ کھڑا۔ پاتو نو وید ورکشا، أمِس چھُ رچھان، ویدُک کُل چھُ أمِس سایس تل رچھان۔ کَس؟ أمِس وید پرن وٲلِس۔ مگر ییٚمہِ ساتہٕ یہِ کھٮ۪ن گوٚو، بودھ کِنۍ یا پننہِ عادتہٕ کِنۍ یا انگریزین اردوٗوَن ڈٲلۍ یِم پننہِ نِشانہٕ نِش، یِمو ژھُنُکھ سُہ سنجھا ترٛٲوِتھ، تِم لٔگۍ پننٮ۪ن پننٮ۪ن بیٚین سۭتۍ، یا پوٚرُکھ یِہوٚے جگدیشا ہرے، ژلہٕ وُنُے نوکرین ہٕنٛدۍ کِنۍ یا بیٚیہِ کُنہِ کتھِ کِنۍ، یِمو ژھٕنۍ سنجھا ترٛٲوِتھ۔ مگر اصوٗلی طور اگر وٕچھو، سنٛدھیا ٲسۍ پَران تِمَے یِم مۄکٲلۍ ٲسۍ، غٲر سرکٲری ٲسۍ، مُلٲزِم ٲسۍ نہٕ کینٛہہ۔ تِم ٲسۍ مۄکٲلی، تِم ٲسۍ سنٛدھیا پَران ضروٗری۔ مگر تَمہِ پَتہٕ کوٚرُکھ سانیو آچاریو، دوٚپُکھ، "نہ سا ہے، سنٛدھیا اگر ترٛاوَکھ تہِ، مگر گایترٛی زَپ ترٛٲوزٮ۪ن کینٛہہ۔ کیٛازِ گایترٛی چھِ مۄکھ، گایترٛی چھِ مہان، گایترٛی چھِ ویدٕچ کُنٛز۔ گایترٛی چھِ ویدٕچ کُنٛز۔" بھگوانَن تہِ ووٚن اَتھ، "گایترٛی چھِنتامہم۔" ویدَن ہٕنٛدۍ چھَل یِم چھِ، تَتھ منٛز چھُسَے بہٕ گایترٛی چھَل۔ دَپان تَتھ مُتعلق چھُ وَنان، رُگ ویدَس منٛز چھُ، "بھوربھوَسّہ تتسوِتُروریण्یم۔" اوم بھوربھو سوہا یُس چھُ، بھوٗ گوٚو پرٛتھوی، بھوا گوٚو انترکش، سوہا گوٚو سۄرُگ۔ تتسوِتُروریण्یم، تت سُہ چھُ سوِتُر سری بھگوان وَرِنۍ کران، پالنا۔ سری بھگوان چھُ سۄرُگ انترکشس پرٛتھوی لوکس پالان۔ بھرگو دیوسیہ دھیمہی، بھرگو دیو یُس شِو چھُ، تٔمۍ سٕنٛدِ زٕژِ سۭتۍ چھُ سری پرٛزلان۔ دھیو یو نہ پرچودیات۔ دھیو یو نہ گژھان چھُ أتھۍ منٛز لَے، کَتھ منٛز؟ کَتھ منٛز؟ أتھۍ اَتھ سری سٕنٛدِس اَتھ کِرنَن منٛز، یُس أمِس جیٖوَس موکش دِوان۔ گایترٛی منتر چھُ موکش دِنُک تہِ یہِ ہسا وۄپاے۔ سٲری پاٹھ پوٗزا یُس چھِ، تَتھ منٛز چھِ ترٛےٚ ورگہٕ، ترٛےٚ ورگہٕ گوٚو دھرم، ارتھ، کام، تِمن سِدھی دِنہٕ وٲلۍ چھِ بیٚیہِ بیٚیہِ منتر۔ مگر گایترٛی منتر تَتھ چھُنہٕ پَتہٕ گۄڈٕ سُہ ضروٗرت کینٛہہ، کیٛازِ سُہ چھُ موٗل منتر، ویدَن ہُنٛد کُنٛز چھُ یہِ گایترٛی۔ اگر دشامٕے کَرٕ ہا بَٹہٕ، دشام، بہٕ وَنہٕ بَٹَن یی، دشام تے کٔرِو گایترٛی زَپُک، سُہ چھُ کٲفی۔ دشام کیٛاہ مطلب گوٚو؟ دشام گوٚو دَہہِ پھِرِ گایترٛی زَپ کَرُن۔ آ۔ کَم گژھِ، چھُ کَم یہِ، چھُ کَم یہِ، مگر نہ آسنہٕ کھۄتہٕ چھُ بہتر۔ Something is better. ہاں؟ اَمہِ کِنۍ اگر دشام کَرٕہَن، توتہِ روزِ ہَن یِم برٛہمن دھرمَس سۭتۍ اَٹیچمٮ۪نٛٹ روزِ۔